والعاقبة للمتقين، والصلاة والسلام على سيد الأنبياء والمرسلين، إمام الجليل، شفيع المذنبين ورحمة للعالمين، سيدنا ومولانا محمد بن عبد الله الأمين وعلى آله من اهتدى بهديه واقتفى بأثره واستن بسنته. أما بعد، فقد قال الله تبارك الشيطان الرجيم. بسم الله الرحمن الرحيم. رمضان الذي أنزل فيه القرآن هدى للناس من الهدى والفرقان، فمن شهد منكم، ومن كان مريضا أو على سفر أيام أخر، يريد الله بكم اليسر ولا يريد، ولتكبروا الله على ما من صام رمضان احتسابا غفر له ما تقدم من ذنبه، ومن قام رمضان احتسابا غفر له ما تقدم من ذنبه، ومن قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. وقال عليه الصلاة والسلام: من لم يدع قول الزور والعمل به فليس لله حاجة في أن يدع طعامه وشرابه، أو كما قال صلى الله تعالى عليه وسلم. آمنت بالله، صدق الله مولانا العظيم وصدق رسوله النبي الكريم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. اللهم رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وألحقني بالصالحين. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. محترم امام صاحب، برادران محترم، عزیزو، بزرگو، جوانو، اللہ تبارک و تعالیٰ سُنٛد چھُ واریاہ فضل تہٕ احسان، کرم تہٕ انعام اَسہِ پٮ۪ٹھ کہِ پروردگار کریٖمن بنٲے أسۍ مُسلمان، بیٚیہِ بنٲیِن اُمتی جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ کوٚرُن اَسہِ عظیٖم رٮ۪تھ ماہ رمضان عطا، قرآن مقدس عظیٖم کتاب عطا۔ انسان گژھِ یِمن تمام نعمتن پٮ۪ٹھ اللہ تعالیٰ سُنٛد بے حد شُکر ادا کرُن۔ اور اللہ تبارک و تعالیٰ سُنٛد وعدٕ چھُ قرآن مقدسس منٛز، "لئن شکرتم لأزیدنکم"، اگر سُہ تُہۍ شُکر کٔرِو نعمتن پٮ۪ٹھ، بہٕ کرو یقیناً تُہنٛدِس نعمتس منٛز اضافہٕ۔ شُکر گُزار بندٕ چھُ اللہ تعالیٰ ہس واریاہ محبوب۔ أکِس حدیث پاکس منٛز چھُ آمُت، الطاعم الشاکر کالصائم الصابر۔ شُکر کوٚت چھُ واتان اِنسانَس؟ فرمان نبی کریم صلی اللہ علیہ وسلم، اکھ شخص چھُ روزدر بِہِتھ صبر کران اور بیٛاکھ شخص چھُ کھٮ۪تھ چٮ۪تھ شُکر کران۔ یہِ چھُنہٕ ماہ رمضانَس مُتعلق کینٛہہ، عام نفلی روزٕ۔ اکھ شخص چھُ نفلی روزدر بیٚہوان، بیٚیہِ چھُ تکلیفس پٮ۪ٹھ، فاقس پٮ۪ٹھ کیٛاہ کران؟ صبر۔ بیٛاکھ شخص چھُ کھٮ۪وان چٮ۪وان، دُلۍ کھاو بیٚہوان، کھٮ۪وان چٮ۪وان، لیکن اللہ تعالیٰ سُنٛد کیٛاہ کران؟ شُکر۔ یِم دۄنوَے چھِ برابر۔ شُکرن کوٚت واتنوو اِنسان؟ صٲبرس برابر۔ اِنسان گژھِ ہمیشہِ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد شُکر گُزار آسُن۔ اللہ تعالیٰ چھُ فرماوان قرآن مجیدس منٛز، "وقلیل من عبادی الشکور"۔ گۄڈٕ فرموو حضرت داؤد علیہ السلام، "اعملوا آل داؤد شکرا"، اے آل داؤد، خداے سُنٛد شُکر کٔرِو ادا۔ خدایَن چھُنو تُہۍ واریاہ نوٲزمٕتۍ۔ اور میانیو بندو منٛز چھِ واریاہ کم لُکھ یِم شُکر گُزار چھِ۔ آز کل چھِو تُہۍ وٕچھان، اللہ تعالیٰ ہن آسان دیُتمُت یِم غُربتٕکۍ واقعات، مُصیٖبتٕکۍ واقعات پتھ کالہِ چھِ بوزان۔ یِم وٕنکیٚنَس پرٛٲنۍ بُزرگ آسان 70، 80 وٕہٕرۍ، تِمن اگر تُہۍ پرٛژھِو حالات تَمہِ ساتہٕ کیٛاہ ٲسۍ، حالات غُربتٕکۍ، تہٕ تِم وَننو تۄہہِ حالات کیٛاہ ٲسۍ۔ تَمہِ لحاظ چھِ آز الحمدللہ سٲری خۄداے تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ واریاہ ٹھیٖک حالاتن۔ لیکن تَمہِ ساتٕکۍ لُکھ ٲسۍ شُکُر گُزار، أزِکۍ لُکھ چھِ ناشُکرٕے۔ یِہے وجہ چھُ کہِ پتہٕ چھِ مصٲیِب تہِ یِوان، مُشکِلات تہِ یِوان۔ اللہ تعالیٰ ہن ییٚلہِ عطا کوٚر کانٛہہ چیٖز، تہٕ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن کیٛاہ پَزِ کَرُن؟ شُکُر۔ پَتہٕ چھُ شُکُر گُزٲری ہُنٛد مطلب کیٛاہ چھُ؟ یہِ چھُنہٕ صرف زیٚوِ سۭتۍ۔ شُکُر چھُ آسان باللسان، بالجنان، بالارکان۔ جنان، لسان کیٛاہ گوٚو؟ زبان۔ زبان سۭتۍ گوٚو الحمدللہ رب العالمین۔ یہِ شُکُر چھُ آسان۔ یہِ ہیٚکہِ کانٛہہ تہِ کٔرِتھ۔ بیٛاکھ گوٚو بالجنان، کہِ دِل تہِ گژھِ آسُن اَتھ پٮ۪ٹھ کیٛاہ؟ گواہ۔ یہِ گژھِ نہٕ صرف زیٚوِ سۭتۍ نیرُن، بلکہِ یہِ گژھِ دِلُک تصدیٖق آسُن۔ بالکل دِلچو گہرٲیی سان ییٚلہِ أسۍ پَران چھِ الحمدللہ رب العالمین، أسۍ گژھو پوٗرٕ اللہ تعالیٰ سٕنٛز نعمتن استحضار کرٕنۍ، کہِ کیٛاہ کیٛاہ نعمتہٕ دِژ اللہ تعالیٰ۔ اور ترٛیٚیِم چھُ، ییٚلہِ یہِ اصل پٲٹھۍ گژھِ ادا، باللسان تہٕ بالجنان، ییٚلہِ زُبانہِ سۭتۍ تہٕ دِلہٕ سۭتۍ یہِ اصل پٲٹھۍ ادا گژھِ، تَمیُک اثر پیٚیہِ بالارکان۔ سٲنۍ اعضا یِم چھِ، سٲنۍ تان، تِم تہِ دِن اَتھ کیٛاہ گوٲہی، تِم تہِ کرن اَمیُک تصدیٖق۔ سُہ کیٛاہ گوٚو؟ یُس اِنسان اللہ تعالیٰ سُنٛد زبانہِ سۭتۍ شُکُر ادا کرِ، دِلہٕ سۭتۍ شُکُر گُزار آسہِ، تٔمۍ سٕنٛدٮ۪ن نعمتن کرِ نہٕ سُہ غلط استعمال۔ اگر أچھ چھِ اللہ تعالیٰ ہن اکھ نعمت دِژمٕژ۔ اگر اتھ نعمتس أسۍ قدردان چھِ، تَمیُک مطلب گوٚو، رۄبن کۭژاہ عظیٖم نعمت چھِ، یہِ چھِ تٔمِس پرٛژھُن یُس اَمہِ نِش محروٗم چھُ۔ أمِس پرٛژھِو تُہۍ، أچھ ہٕنٛز قدر و قۭمت کیٛاہ چھِ۔ وۄنۍ اگر اللہ تعالیٰ ہن کانٛہہ گاشہِ وول بنوو، تہٕ تٔمِس پزِ یہِ تھاوُن پننہِ جایہِ ذہنس منٛز، مےٚ نہ چھِنہٕ وۄنۍ یِمو أچھو سۭتۍ اللہ تعالیٰ سٕنٛز نافرمٲنی کرٕنۍ کینٛہہ۔ مےٚ چھُنہٕ کٲنٛسہِ غیر محرمس کُن وٕچھُن کینٛہہ، مےٚ چھُنہٕ اجنبی خواتیٖنن کُن وٕچھُن کینٛہہ، مےٚ چھُنہٕ فِلمہٕ اور گنٛدٕ پروگرام اور گنٛدٕ چیٖز، فحش چیٖز، فحش تصاویر اور تِم چیٖز یِمو سۭتۍ اللہ تبارک و تعالیٰ ہن مےٚ ممانعت چھِ کٔرمٕژ، تِمو نِش چھُ پنُن پان بچاوُن۔ یہِ قرآن مجیدن دیُت اَسہِ بڑٕ زبردست اکھ حُکم اکھ، کہِ یُس یہِ وٕنکیٚنَس چھُ دُنیاہَس منٛز یِم عذاب چھِ میانیو بایو آمٕتۍ، کورونا ٲسۍتن یا باقٕے، اَتھ منٛز چھِ مین سبب کیٛاہ؟ اللہ تعالیٰ سٕنٛز نافرمٲنی۔ اور نافرمٲنیو منٛز تہِ چھِ اکھ اہم چیٖز، سُہ گوٚو بے حیٲیی، فحٲشی تہٕ بدکٲری۔ آز چھُ، اللہ تعالیٰ کٔرِن معاف، اللہ تعالیٰ کٔرِن ہدایت۔ مُسلمان ناوٕکۍ مُسلمان، مُسلمان ناو یِمو تھوٚومُت، عائشہ، فاطمہ، خدیجہ، یِتھۍ یِتھۍ ناو تھٲوِتھ، مغربی تہذیٖب چہِ دِلداد، بے حیٲیی ہٕنٛز دِلداد، تِم وَنان، نعوذ باللہ، کہ میرا جسم میری مرضی۔ اتھ حدس تام گِریمٕژ۔ یہِ چھِ بُنیادی، یہِ چھِ فِکرٕے غلط۔ تیرا جسم کپٲرۍ آو؟ جسمُک مٲلِک چھُ حضرت۔ اگر پننِس جسمس پٮ۪ٹھ پنٕنۍ مرضی لاگوٗ گژھِ ہے، تیٚلہِ اوس نہٕ خودکُشی کرن وٲلِس کانٛہہ جُرم۔ یُس اِنسان پنُن زُو چھُ پانے نِوان، خودکُشی کران، تٔمِس آسہِ ہے نہٕ تیٚلہِ جُرم۔ لیکن خودکُشی چھِ اکھ جُرم اکھ، اسلامس منٛز زبردست جُرم یِوان شُمار کرنہٕ۔ اور نبی کریم صلی اللہ علیہ وسلم فرمو کہ یتھ حالتس منٛز یہِ خودکُشی کرِ، یہِ عذاب روزِ أمِس برابر جٲری۔ جان سے بھی گیا اور عذاب میں مبتلا ہو گیا۔ تو یہ فکر و فلسفہ، یہ شیطانی فلسفہ اور یہ اللہ تعالیٰ سٕنٛدِ نافرمٲنی اور بغاوتس پٮ۪ٹھ مبنی فلسفہ، یہِ چھُ وٕنکیٚنس یِوان عام کرنہٕ۔ اور پتہٕ چھُ دپان، نہ، أسۍ پکو برہنہ، نیم برہنہ، مرد کٔرِن سا پننِس پانس کنٹرول۔ پوٗرٕ دُنیا حٲران تہٕ پریشان۔ یورٕ چھُ اللہ تعالیٰ بچٲیِن دپان، نہ حظ، کیٛاہ حظ ونان، زبردستی چھِ گژھان، بالجبر چھِ بدکٲری گژھان، اتھ کٔرِو سا روک تھام، سٲری پریشان۔ لیکن یُس نسخہٕ فرمو اللہ رب العزتن قرآن مقدسس منٛز، ییٚمیُک تلقین کوٚر جناب محمد رسول اللہ صلی اللہ علیہ وسلم احادیث مبارکن منٛز، توکُن نہٕ سنا۔ سُہ کیٛاہ چھُ؟ بُنیاد کتہِ پٮ۪ٹھ چھُ گژھان شروع؟ یعنی یہِ أچھ ہٕنٛز نعمت چھُس بہٕ سمجھاوان۔ اللہ تعالیٰ ہن چھِ أچھ ہٕنٛز نعمت دِژمٕژ، اتھ مہٕ کٔرِو غلط استعمال کینٛہہ۔ امہِ کے غلط استعمال سۭتۍ چھِ دُنیاہس منٛز فحٲشی تہٕ بدکٲری پھٔہلان، اور پتہٕ چھِ اللہ تعالیٰ سُنٛد عذاب مختلف صوٗرتو منٛز، سُہ کرونا ٲسۍتن، کووِڈ ٲسۍتن، بیٚیہِ بلاے چیٖز، یہِ حظ یہِ ایڈز ٲسۍتن، باقٕے چیٖز، یِم مسلط گژھان۔ قرآن مجیدن چھُ سورہ فجرس منٛز گۄڈے فرمومُت، هل أتاك ألم تر كيف فعل ربك بعاد إرم ذات العماد التي لم يخلق مثلها في البلاد وثمود الذين جابوا الصخر بالواد وفرعون ذي الأوتاد۔ ترٛٮ۪ن قومن ہُنٛد تذکرٕ کوٚر اللہ تعالیٰ ہن، عاد، ثمود تہٕ قومِ فرعون۔ پتہٕ کیٛاہ فرموو؟ فأكثروا فيها الفساد۔ یِمو کوٚر دُنیاہس منٛز فساد برپا، رنگہٕ رنگُک فساد، شرکُک فساد، بے حیٲیی ہُنٛد فساد، بدکٲری ہُنٛد فساد، ظُلمُک فساد۔ پتہٕ چھُ اللہ رب العزت فساد والٮ۪ن یَلہٕ ترٛاوان، اللہ تعالیٰ چھُ گرفت کران۔ إن بطش ربك لشديد۔ پتہٕ کیٛاہ گوٚو؟ فصب عليهم ربك سوط عذاب۔ اللہ نے اپنے عذاب کا کوڑا ان پر برسایا۔ إن ربك لبالمرصاد، بے شک آپ کا رب مجرموں کی تاک میں بیٹھا ہوا ہے۔ مجرمن ترٛایہِ نہٕ رب العزت یَلہٕ، یہاں یا وہاں پکڑے گا ضرور، چھوڑے گا نہیں۔ الا یہ کہ تِم کرن توبہٕ۔ فساد پھیلائے انسان۔ یہ ساری تباہی کس کی وجہ سے ہے؟ قرآن چھُ ونان، ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ خشکی تہٕ تری منٛز گوٚو فساد ظٲہِر، تباہی ظٲہِر، مختلف قٕسمٕچ تِم بٮ۪مارِ آیہِ۔ فرموو گۄڈے جناب محمد رسول اللہ، ییٚلہِ تۄہہِ اندر بے حیٲیی تہٕ فحٲشی تہٕ بدکٲری عام گژھِ، اللہ رب العزت کریو تۄہہِ تِمن تِمن بٮ۪مارٮ۪ن منٛز مبتلا، یِمن ہُنٛد ناو تہِ تُہنٛدیو آبا و اجدادو بوٗزمُت آسہِ ہے نہٕ۔ کٔمۍ اوس ایڈز بوٗزمُت؟ کٔمۍ اوس کووِڈ بوٗزمُت؟ سب جو ہو رہا ہے، اس کی وجہ کیا ہے؟ بدکاری ہے، بے حیائی ہے۔ اور یہ بے حیائی تہٕ بدکٲری کتہِ پٮ۪ٹھ چھِ شروع گژھان؟ ییٚلہِ أچھن ہُنٛد غلط استعمال۔ دُنیاہٕکۍ تمام بٔڑۍ بٔڑۍ دٮ۪ماغ تھاوَن وٲلۍ پننِس پانس ونان پاگلو کھۄتہٕ بدتر۔ کیازِ یُس نسخہٕ دیُتنو رب العزتن قرآن مقدس منٛز، سُہ کیازِ چھُنہٕ اختیار کران؟ سُہ کیٛاہ چھُ؟ وَقُل لِّلْمُؤْمِنِينَ يَغُضُّوا مِنْ أَبْصَارِهِمْ وَيَحْفَظُوا فُرُوجَهُمْ ذَٰلِكَ أَزْكَىٰ لَهُمْ۔ یا رسول اللہ صلی اللہ علیہ وسلم، مومن مردن فرمٲیِو، تِم آسن پننہِ نظرٕ جُکٲیِتھ تھاوان۔ تمہِ سۭتۍ کرن تِم پننٮ۪ن شرم گاہن حفاظت۔ اور یہِ طرزِ عمل چھُ تِمن خٲطرٕ واریاہ پاک تھاوُن۔ کٲفی اوس یُتُے۔ قرآنس منٛز یِم احکام آیہِ دِنہٕ، وضو، نماز، باقی، مرد آیہِ مخاطب بناونہٕ، کیازِ الرجال قوامون علی النساء، تہٕ تِم چھِ مستوراتن پانے لاگو۔ مثلاً وضوُک حکم آو قرآنس منٛز دِنہٕ، سورۃ المائدہ منٛز اللہ تعالیٰ فرمان، یا ایھا الذین آمنوا اذا قمتم الی الصلاۃ فاغسلوا وجوہکم وایدیکم الی المرافق وامسحوا برؤوسکم وارجلکم الی الکعبین۔ اے ایمان والیو، ییٚلہِ تُہۍ نماز خٲطرٕ ارادٕ کٔرِو نماز پرنُک، تُہۍ چھٔلِو پنٕنۍ کیٛاہ؟ بُتھ چھٔلِو، پنٕنۍ اَتھٕ چھٔلِو ۂژ ہٮ۪تھ، ہے کِنہٕ؟ کھۄنوَٹ ہٮ۪تھ، ہاں، کھۄنوَٹ ہٮ۪تھ، اور مسح کٔرِو، کھۄر چھٔلِو۔ اتہِ آو استعمال کرنہٕ صیغہٕ، عربی زبان زانن وٲلۍ زانن، اتہِ آو استعمال کرنہٕ صیغہٕ کٕمن ہُنٛد؟ مردن ہُنٛد۔ فاغسلن آو نہٕ وننہٕ کینٛہہ، فاغسلوا آو وننہٕ۔ مردن پٮ۪ٹھ گوٚو حُکم لاگو، سُہ گوٚو پانے کٕمن پٮ۪ٹھ؟ چھُ مےٚ تۄہہِ سمجھاوان اکھ کتھ۔ مگر یُس یہِ أچھن ہٕنٛز حفاظت، امیُک ییٚلہِ حُکم فرماو حضرت اللہ جل شانہ، اتہِ چھِ مردن الگ مخاطب کران اور مستوراتن الگ مخاطب۔ ییٚتہِ آو فرماونہٕ سورہ نورس منٛز، قل للمؤمنین یغضوا من ابصارہم ویحفظوا فروجہم ذلک ازکیٰ لہم۔ یا رسول اللہ صلی اللہ علیہ وسلم، مومن مردن ؤنِو، تِم آسن پننہِ نظرٕ جُکٲیِتھ تھاوان، بۄن کُن تھاوان، پننٮ۪ن شرم گاہن آسن حفاظت کران۔ اور یِہے طریٖقہ عمل چھِ نظرٕ محفوظ تھاونہِ، یِہے چھِ یِمن پاک تھاونُک ذٔریعہٕ۔ وقل للمؤمنات، مومن مستوراتن تہِ ؤنِو یا رسول اللہ صلی اللہ علیہ وسلم۔ یغضضن من ابصارہن، تِم تہِ آسن پننہِ نگاہ کیٛاہ تھاوان؟ ویحفظن فروجہن، پننٮ۪ن شرمگاہن آسن حفاظت کران۔ ولا یبدین زینتہن، اور پنٕنۍ زینت آسن نہٕ غٲرن برونٛہہ کنہِ ظٲہِر کران کینٛہہ۔ چھِ کیٛاہ گژھان؟ بدکٲری ہٕنٛز شروٗعات کِتھ کٔنۍ گژھان؟ اکھ مرد اجنبی وٕچھان اجنبی زنانہِ کُن، یا اجنبی زنان وٕچھان اجنبی مردس کُن، اتے پٮ۪ٹھ شروٗعات گژھان۔ یہِ چھِنہٕ أچھ فوراً فوٹو تُلان۔ اگر تِمن سامنا گوٚو اور أمۍ وٕچھ، أمۍ کٔر رۄب سٕنٛز نافرمٲنی گۄڈٕنِکِس قدمس پٮ۪ٹھ، أمۍ نیوٗ أمۍ سُنٛد فوٹو تُلِتھ، أمۍ نیوٗ أمۍ سُنٛد فوٹو۔ یہِ فوٹو گوٚو سینڈ، آز چھُنہ بلیوٗٹوٗتھ تہٕ یہِ حظ یہِ فاروٲڈ کرُن سمجھس منٛز یِوان، آز چھِ سارنٕے موبایل، یہِ چھُنہٕ سمجھاونٕچ ضروٗرت کِہیٖنۍ، یہِ چھِ فوراً اَتھ سینڈ کران کوکُن؟ دٮ۪ماغس کُن۔ اور دٮ۪ماغ چھُ اَتھ پَتہٕ مزیٖد پَنُن مسال وسال رَلٲیِتھ کوٚت سینڈ کران؟ دِلَس۔ بس گٔے تبٲہی شروٗع۔ پَتہٕ چھِ نامہٕ پیام شروٗع گژھان، پَتہٕ چھِ میسیج شروٗع گژھان، پَتہٕ چھِ تعلقات ناجٲیز شروٗع گژھان، پَتہٕ چھِ ٹیلی فونَس پٮ۪ٹھ گفتگو شروٗع گژھان، اور پَتہٕ چھِ تبٲہی تہٕ بربٲدی ہٕنٛز شروٗعات گژھان۔ شریعت اسلامیہ واقعی چھِ رۄب سُنٛد دیٖن۔ أمۍ کٔر گۄڈٕنِکسٕے مرحلس پٮ۪ٹھ قدغن لگاوُن۔ اگر تُہۍ اَمہِ ریڈ لاینہِ کراس کٔرِو تُہۍ، تَمہِ پتہٕ پھٔسِو تُہۍ، تبٲہی ہٕنٛز شکار گٔژھِو۔ یہِ اوس دیُتمُت طریٖقہٕ جناب حضرت اللہ جل شانہ اور حضرت نبی کریم صلی اللہ علیہ وسلم۔ حضور پاک صلی اللہ علیہ وسلم کیٛاہ سمجھو اَسہِ؟ النظر سهم مسموم من سهام ابلیس۔ اکھ گوٚو نظرِ بد، سُہ چھُ اکھ غیر اختیٲری چیٖز۔ کیٛاہ نظرِ بد کیٛاہ گوٚو؟ کہِ کٲنٛسہِ کُن وٕچھِتھ سُہ حٲرت کرٕنۍ، پتہٕ اگر نہٕ پرو ماشاء اللہ لا قوة الا باللہ، تَمہِ سۭتۍ ہیٚکہِ تٔمِس نۄقصان۔ سُہ چھُ الگ چیٖز۔ بیٛاکھ گوٚو بد نظری، کہِ کٲنٛسہِ کُن غلط طریٖقس منٛز کیٛاہ وٕچھُن، غٲر محرمس کُن وٕچھُن۔ حضرت نبی کریم صلی اللہ علیہ وسلم فرموو، تُہۍ چھِوا باسان یہِ معموٗلی گُناہ؟ فرمووُکھ، یہِ چھُ سہم مسموم، یہِ چھُ اکھ زہر آلوٗدٕ تیٖر۔ من سہام ابلیس، شیطان سٕنٛدیو تیٖرو منٛز اکھ زہر آلوٗدٕ تیٖر۔ آز کل چھُ بندوٗقن ہُنٛد زمانہٕ، ٹینکن تہٕ توپن ہُنٛد زمانہٕ، راکٹن ہُنٛد زمانہٕ۔ پتھ کالہِ ییٚلہِ جنگ اوس گژھان، تتہِ اوس آسان، اگر دُشمن آسہِ ہے ہلاک کرُن قریب، تیٚلہِ ٲسۍ تلوار سۭتۍ تٔمِس شمشیر سۭتۍ حملہٕ کران۔ اور اگر دُشمن دوٗرے آسہِ ہے زخمی کرُن، تٔمِس ٲسۍ تیٖر چلاوان۔ اور اگر یہِ دوٗرے آسہِ ہے مارُن، تیٚلہِ ٲسۍ کران کٲم، تیٖر ٲسۍ گرماوان کتھ منٛز؟ نارس منٛز۔ یُتھُے نارٕ تیٚنٛگُل ہیوٗ گژھان یہِ گرمِتھ، پتہٕ ٲسۍ اتھ ترٛاوان، ژھٮ۪تہٕ کران کتھ منٛز؟ زہر آلوٗد آبس منٛز۔ زہر آلوٗد آبس منٛز۔ تہٕ یہِ زہر اوس اتھ تیٖرس اندر دٲخل گژھان، اتھ تیٖرس پٮ۪ٹھ کیٛاہ؟ حٲوی گژھان۔ پتہٕ ٲسۍ یِہوٚے زہر آلوٗد تیٖر تُلان، چلاوان أمِس دُشمنس۔ پتہٕ اوس یہِ أمِس زخمی کران اور زخمس سۭتۍ سۭتۍ اوس تٔمۍ کیٛاہ بران؟ زہر، اور یہِ اوس ہلاک گژھان۔ حضرت نبی پاک صلی اللہ علیہ وآلہ وسلم، سون جان مال سورُے گژھن تِمن پٮ۪ٹھ فدا، اور سانہِ طرفہٕ گژھن بے شمار تِمن پٮ۪ٹھ درود و سلام۔ تِم چھِ اُمتس آگاہ کران، تُہۍ چھِوا باسان یہِ بد نظری معموٗلی گُناہ؟ فرمووُکھ، یہِ چھُ شیطان سٕنٛدیو تیٖرو منٛز اکھ زہر آلوٗد تیٖر۔ اگر یہِ لوٚگ کٲنٛسہِ، سُہ ہیٚکہِ نہٕ ہلاکت ایٖمٲنی نِش بٔچِتھ۔ یِتھ کٔنۍ ہُہ ہلاکت جسمٲنی نِش بچہِ نہٕ، یہِ بچہِ نہٕ ہلاکت ایٖمٲنی نِش۔ اللہ اکبر۔ یہِ اگر خلاف ورزی کٔرِو، تیٚلہِ چھُ یہِ نۄقصان۔ اور اگر اللہ تعالیٰ توفیق دِیِن اَسہِ سارنٕے پننہِ فضلہٕ سۭتۍ، اگر اللہ تبارک و تعالیٰ کٲنٛسہِ بندس نوازِ اور سُہ کھوژِ خدایہِ پاکس، اور سُہ کرِ پننٮ۪ن نظرن کنٹرول، سُہ دپہِ، "نہ سا، چاہے جان چلی جائے، کچھ بھی ہو جائے، میں اللہ کی نافرمانی نہیں کروں۔" سُہ کرِ فوراً کنٹرول۔ کُنہِ ساتہٕ ہیٚکہِ اچانک نظر پٮ۪تھ۔ شریعت چھِ انسٲنی کمزورین پٮ۪ٹھ پوٗرٕ نظر تھاوان۔ کُنہِ ساتہٕ چھِنہٕ انسانس ارادٕ آسان کہِ اچانک پٮ۪وان چھِ نظر۔ پتہٕ فرموو نبی رحمت صلی اللہ علیہ وسلم، حضرت سیدنا علی مرتضیٰ کرم اللہ وجہس، "یا علی، لا تتبع النظرة النظرة۔" اے علی، اگر کُنہِ ساتہٕ اچانک ژےٚ نظر پیٚیی کٲنٛسہِ پٮ۪ٹھ، تہٕ سُہ نظر زیٹھرٲیزِ نہٕ، سُہ کٔرۍزِ نہٕ کنٹِنیو کِہیٖنۍ، فوراً گِرٲیزِ کیٛاہ؟ اچانک پیٚیہِ، اللہ تعالیٰ کَرِ تَتھ معاف۔ فرمووُکھ، فإن لك الأولى وليس لك الأخرى۔ گۄڈٕنِچ یُس بے اختیار پیٚیہِ، سُہ چھُ ژےٚ معاف، لیکن یُس ییٚمہِ ساتہٕ اختیار شروع گوٚو، سُہ چھُنہٕ معاف۔ یُس اچانک پیٚیہِ، سُہ کَرِ اللہ تعالیٰ معاف۔ لیکن یُس اختیار سۭتۍ، سُہ کیٛاہ کَرِ نہٕ اللہ تعالیٰ معاف؟ تہٕ یہِ فرمووُکھ، اگر کانٛہہ بندے خدا اتھ چیٖزس احتیاط کرِ، نظر پیٚیہِ، بُتھِ آے کانٛہہ خاتوٗن، تٔمِس روٗد نہٕ خۄداے سُنٛد حُکُم یاد کینٛہہ، تٔمِس کوٚر نہٕ مٲلۍ ماجہِ صحیح تربیت کینٛہہ، سُہ درٛاے بن سنور کر اور نیم عریان گٔژھِتھ، چُست لباس لٲگِتھ اور یہِ حظ یہِ درٛاے سُہ غٲر مردن برونٛہہ کنہِ۔ تُہۍ کٔرِو پننٮ۪ن نظرن کنٹرول۔ اگر تۄہہِ پننٮ۪ن نظرن کنٹرول کوٚروٕ، تۄہہِ کیٛاہ میلہِ؟ فرمووُکھ، تٔمِس دی اللہ تبارک و تعالیٰ حلاوت ایمان۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے عطا۔ آمین۔ حلاوت ایمان۔ کیٛاہ مطلب؟ ایمان چھُ سارنٕے نِش، لیکن حلاوت ایمان چھُنہٕ سارنٕے نِش آسان۔ حلاوت ایمان کیٛاہ گوٚو؟ کہ ایمان تہٕ ایمانیات اور ایمان چہِ کامہِ یِم چھِ، تِم گژھن اَسہِ نزدیٖک کیٛاہ؟ یِتھَے کٔنۍ محبوٗب، یِتھ کٔنۍ میوٗٹھ چیٖز کانٛہہ چھُ محبوٗب آسان، حلوٕ چھُ محبوٗب آسان، کھٔزٕر چھِ محبوٗب آسان، ماچھ چھِ محبوٗب آسان۔ کَس چھِنہٕ پسنٛد؟ کھٔزٕر کَس چھِنہٕ پسنٛد؟ ماچھ کَس چھِنہٕ پسنٛد؟ یِتھَے کٔنۍ ایمان تہٕ ایمانی امور یِم چھِ، تِم گژھن اَسہِ یِتھَے کٔنۍ محبوٗب، یِتھ کٔنۍ میوٗٹھ چیٖز کیٛاہ گژھان چھِ۔ یعنی دیٖن چٮ۪ن کامٮ۪ن منٛز لگہِ اَسہِ دِل۔ دیٖن بنہِ اَسہِ فطرت ثانیہ۔ اَسہِ پیٚیہِ نہٕ بتکلف تَتھ پٮ۪ٹھ عمل کرٕنۍ۔ نہ، آٹومیٹکلی۔ بس طبیعت بنیومُت دیٖن۔ مےٚ گژھِ طبعی طور گۄنہَن سۭتۍ نفرت۔ اور مےٚ گژھِ طبعی طور شریعتس تہٕ سُنتس سۭتۍ کیٛاہ؟ محبت۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے سُنت۔ آمین۔ اتھ پٮ۪ٹھ چھُ مشکات شریف چھِ حدیثٕچ مشہوٗر کِتاب۔ سانہِ مدارسن منٛز یِوان موقوف علیہ، یعنی دورے حدیث شریف برونٛہہ اکھ آسان مشکات شریفُک ؤری، تتھ منٛز یِوان پرناونہٕ، یتھ منٛز بخاری، مسلم، ترمذی شریف، ابو داؤد شریف، اور ابن ماجہ شریف، دارمی شریف، بیہقی شریف، باقی اہم کتب حدیث، تِمن ہُنٛد مجموعہ تہٕ خلاصہ چھُ۔ تہٕ مشکات شریفٕچ شرح، مشکات شریف بڑٕ مقبوٗل کِتاب، اَمہِ کہِ مقبوٗلیت لٔگِو اندازٕ کہِ أمِس صاحب مشکاتس یُس اُستاد اوس، تٔمۍ لیٚچھ اتھ شرح۔ یعنی لیکھن وول چھُ کِتابہِ کُس؟ شاگرد۔ اور تتھ کِتابہِ شرح لیکھن وول کُس چھُ؟ اُستاد۔ بڑِ پایہِ اُستاد۔ سُہ کِتاب، سُہ شرح تہِ چھُ موجوٗد عربیَس منٛز، علامہ طیبی، شرح الطیبی علی المشکات، علامہ طیبی رحمۃ اللہ علیہ۔ زبردست شرح لیٚچھمٕژ۔ یِتھَے کٔنۍ چھِ بیٛاکھ مشہوٗر شرح لیٚچھمٕژ 10مہِ صدی ہجری ہٕنٛدۍ مجدد حضرت ملا علی قاری رحمۃ اللہ علیہ۔ تِمو چھِ لیٚچھمٕژ مرقات شرح مشکات۔ ملا علی قاری رحمۃ اللہ علیہ چھِ محدثین ہٕنٛدِ طرفہٕ بیان فرماوان، شرح کران کران اَتھ حدیث پاکس، فرمووُکھ، ییٚمِس انسانس اللہ رب العزت حلاوت ایمان عطا کرِ، کیٛاہ کرٮ۪س عطا؟ حلاوت ایمان۔ تٔمِس خٲطرٕ چھِ اکھ گارنٹی۔ کیٛاہ؟ تٔمِس گژھِ یقیناً ایمانس پٮ۪ٹھ خاتمہٕ۔ کۭژاہ بٔڑ دولت مےٚ چھِ۔ انسان چھُ حٲران آسان ٲخرس تام، پروردگارا، مےٚ دیٖزِ ٲخٕر کار کتھ پٮ۪ٹھ، موت کتھ پٮ۪ٹھ؟ شیخ فرید الدین عطار رحمۃ اللہ علیہ سٕنٛز کِتاب چھِ أسۍ پران۔ یہِ حظ یہِ برونٛہہ ٲسۍ عام طور سٲنۍ کٲشِرۍ بڑٕ یِمن چیٖزن سۭتۍ لگاو تھاوان کہِ سُہ اکھ مناجات چھِ مشہوٗر، بادشاہا جرم ما را درگذار، ما گناہگاریم و تو آمرزگار، تو نیکوکاری و ما بد کردہ‌ایم، جرم بے اندازہ بے حد کردہ‌ایم، سالہا در بند عصیاں گشتہ‌ایم، آخر از کردہ پشیماں گشتہ‌ایم، بے گناہ نگذشت بر ما ساعتے، با حضور دل نکردم طاعتے۔ یہِ چھِ اکھ مشہوٗر نظم، اکھ مناجات۔ یہِ ٲسۍ سٲنۍ بزرگان دین پران صبح تہجد کہِ وقتہٕ ودان ودان، اور زبردست پُر اثر چھِ یہِ مناجات۔ اَمہِ کِس ٲخرس منٛز چھِ تِم اللہ تبارک و تعالیٰ ہس معٲفی تلٲفی پتہٕ منٛگان، اندر آن دم کز بدن جانم بری، از جہاں با نور ایمانم بری۔ پروردگار کریمہ، اکھ خاص التجا چھُسے بہٕ کران، سُہ گوٚو، ییٚمہِ ساتہٕ میانہِ بدنہٕ منٛز ژٕ میون روح کڑکھ، تَمہِ ساتہٕ چھِ میٲنۍ التجا، مےٚ کٔڑۍ زِ نوٗرِ ایمان ہٮ۪تھ ییٚمہِ دُنیا منٛز ٲخرس۔ اللہ اکبر۔ یہِ چھِ ساروی کھۄتہٕ بوٚڑ چیٖز۔ یُس مۄنگ دُعا حضرت نبی کریم صلی اللہ علیہ وسلم۔ کیٛاہ دُعا مۄنگُکھ؟ اللہم اجعل أوسع رزقك علي عند كبر سني وانقطاع عمري۔ اے پروردگارا، میون وسیع ترین رزق گژھِ مےٚ میلُن ٲخری عمرِ منٛز، ییٚلہِ مےٚ دُنیا منٛز چل چلاو آسہِ۔ کیازِ ییٚلہِ ٲخری پڑاو چھُ آسان زندگی ہُنٛد، اَتہِ چھِ اِنسانَس بچہِ آسان، بچن ہٕنٛدۍ بچہِ آسان، کورِ آسان، کورٮ۪ن ہٕنٛدۍ شُرۍ آسان، عیال چھُ واریاہ کیٛاہ بڑان، تعلقات چھِ بڑان، سوشل لایف چھِ أمۍ سٕنٛز واریاہ وسیع گژھان۔ پتہٕ چھِ یِوان گژھان، مہمان یِوان، اَتہِ چھِ ضروٗرت آسان وسیع رزقٕچ، وسعتِ رزق۔ حضرت نبی پاک صلی اللہ علیہ وسلم، سون سورُے کینٛہہ ٲسِن تِمن پٮ۪ٹھ قربان، تِمو ہیٚچھنٲو اَسہِ دُعا۔ أسۍ منٛگو نہٕ کینٛہہ تہٕ سُہ چھِ سٲنۍ کوتٲہی۔ پروردگارا، مےٚ کر وسیع رزق عطا تَمہِ ساتہٕ، ییٚمہِ ساتہٕ میٲنۍ عمر بٔڑ زیادٕ گژھِ اور ییٚمہِ ساتہٕ مےٚ دُنیا منٛز نیرنُک وقت کیٛاہ آسہِ قریب۔ تَمہِ ساتہٕ گژھِ مےٚ وسیع رزق آسُن، کیٛازِ مےٚ یِن واریاہ سمکھٕنۍ مہمان، بہٕ گژھٕ ہا تِمن ہٮ۪کُن مہمان نوٲزی تہِ کٔرِتھ، کٲنٛسہِ گژھِ نہٕ تکلیف گژھٕنۍ۔ اکھ دُعا ممکن۔ واجعل خير عمري آخره۔ بیٚیہِ بناو میانہِ عمرِ ہُنٛد بہتریٖن پیٖریڈ کُس ہیوٗ؟ ٲخری پیٖریڈ۔ جوٲنی منٛز اگر گڑبڑ تہِ گوٚو، اَمہِ برونٛہہ پتھ، لیکن ٲخرس منٛز گژھِ اِنسانس کیٛاہ میلُن؟ ہدایت۔ اگر کانٛہہ گۄڈٕ اوس ٹھیٖک ٹھاک، پتہٕ بگڑیو ٲخرس منٛز، اللہ تعالیٰ بچٲیِن تَمہِ نِش، یہِ چھُ خطرناک۔ واجعل خير عملي خواتيمه۔ بیٚیہِ بناو میٲنۍ بہتریٖن عمل ٲخری عمل۔ ٲخری زمانہٕ چہِ عملہٕ گژھن میانہِ کیٛاہ بننہِ؟ بہتر۔ وخير أيامي يوم ألقاك فيه، اور میانٮ۪ن زندگی ہٕنٛدٮ۪ن دۄہن منٛز گژھِ ساروی کھۄتہٕ بہتریٖن دۄہ سُہ آسُن، ییٚمہِ دۄہ مےٚ چون ملاقات کیٛاہ گژھِ نصیٖب، یعنی ییٚمہِ دۄہ مےٚ کیٛاہ یی؟ موت۔ سُے کتھ ونیا شیخ فرید عطارن، پروردگارا، مےٚ گژھِ ٲخری دۄہ آسُن ساروی کھۄتہٕ بہتریٖن، ییٚمہِ دۄہ مےٚ ژےٚ سۭتۍ ملاقات گژھِ، مےٚ گژھِ اَمہِ آیہِ گژھُن یتھ قرآن ووٚن، يا أيتها النفس المطمئنة ارجعي إلى ربك راضية مرضية۔ اے نفس مطمئنہ وال، نیر واپس پننِس ربس کُن۔ سُہ رب ژےٚ رٲضی، ژٕ ربس رٲضی۔ فادخلي في عبادي وادخلي۔ گژھ میانٮ۪ن خاص بندن منٛز دٲخل، گژھ میٲنِس جنتس منٛز دٲخل۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ اَمیُک مصداق بنٲیِتھ۔ آمین۔ اَمیُک یہِ حظ یہِ پروان بوزو أسۍ تہِ پننہِ وقتہٕ۔ یہِ چیٖز چھُ میانیو بایو۔ تہٕ بہٕ چھُس عرض کران، ملا علی قاری رحمۃ اللہ علیہ فرمان کہ ییٚمِس اِنسانس حلاوت ایمان نصیب گژھِ، اکھ یِیَس زندگی منٛز لذت، عبادتس منٛز، تلاوتس منٛز، ذکر اللہس منٛز، نیک کامہِ کرنس منٛز، دینٕچ محنت کرنس منٛز یِیَس لذت۔ بے شک۔ اور دوٚیِم، اللہ رب العزت کرِ أمِس ایمانس پٮ۪ٹھ موت عطا۔ کتنی بڑی سعادت۔ لیکن کتھ پٮ۪ٹھ میوٗل؟ تَلہٕ حظ ؤنِو، کتھ پٮ۪ٹھ میوٗل؟ کتھ پٮ۪ٹھ میوٗل یہِ انعام؟ حلاوت۔ حلاوت ایمان کمہِ سۭتۍ میوٗل؟ ییٚلہِ أسۍ پننٮ۪ن أچھن کیٛاہ کٔر؟ حفاظت۔ یہِ چھُ بارس۔ کینٛہہ لۄکٕٹۍ لۄکٕٹۍ چیٖز چھِ بظٲہِر باسان، لیکن تِم چھِ واریاہ بٔڑۍ۔ اکھ چیٖز یہِ، سٲری چھِنہ ایمانس متعلق فکر مند، پروردگارا، ٲخری گٔر گژھِ کیٛاہ گژھن؟ رٕژ۔ رٕژ۔ سٲری چھِنہ وَنان؟ بے شک۔ اکھ ووٚنمو مےٚ تۄہہِ اکھ بہتریٖن تَمیُک اکھ نُسخہٕ حدیث چہِ روشنی منٛز۔ اگر یژھان چھِ ایمانس پٮ۪ٹھ گژھِ خاتمہ، تیٚلہِ گژھِ نہٕ پنٕنۍ نظر کیٛاہ آوارٕ ترٛاوٕنۍ کِہیٖنۍ۔ اگر تقاضہٕ تہِ کرِ نفس، نفس کرِ تقاضہٕ، یہِ چھُ بے ایمانٕے نفس۔ أمِس متعلق گژھِ نہٕ مطمئن گژھُن۔ أمۍ کوٚر شیطان تہِ برباد۔ شیطانس کھۄتہٕ بوٚڑ دُشمن چھُ سون کُس؟ نہ چھُنہ شعر، نہنگوں اژدہاؤں شیر نر مارا تو کیا مارا، بڑے موذی کو مارا، نفس امارہ کو گر مارا۔ اگر ژےٚ یہِ حظ یہِ کرٛوکوڈایل یا مگر مچھ مورتھن، یا ژےٚ کیٛاہ چھِ وَنان، یہِ حظ یہِ شیرِ ببر مورتھن، یا ژےٚ یہِ حظ یہِ اژدہا مورتھن، سُہ چھُنہٕ تیوٗتاہ کمال۔ بوٚڑ موذی مورتھن تیٚلہِ، ییٚلہِ کیٛاہ مورتھن؟ نفسِ۔ قرآنن ووٚن، ونفس وما سواها فألهمها فجورها۔ قسم چھُ مےٚ نفسُک، بیٚیہِ ییٚمۍ نفس بنوو پروردگارن، کہِ ییٚمۍ تتھ منٛز فسق و فجورٕچ صلاحیت تہِ تھٲو، تقویٰ تہٕ طہارتٕچ صلاحیت تھٲو۔ پتہٕ فرموو فٲصلہٕ، قد افلح من زکاها وقد خاب من دساها۔ یقیناً گوٚو کامیاب سُہ، ییٚمۍ یہِ نفس پاک کوٚر گندگیو نِش، آلٲیشو نِش، مٔکریار نِش، خباثتو نِش، رذالتو نِش، گُناہو نِش۔ وقد خاب من دساها، سُہ گوٚو ناکام یُس نفسس برونٛہہ کنہِ کیٛاہ گوٚو؟ مغلوب۔ یہِ فرموو نبی رحمت صلی اللہ علیہ وآلہ وسلم، فرموو، عقل مند کُس چھُ؟ الکیس من دان نفسه وعمل لما بعد الموت۔ عقل مند چھُ سُہ یُس اِنسان پننِس نفسس نگرٲنی کرِ، پننِس نفسس مغلوب کرِ، پننِس نفسس لتن تل تھایہِ، کلس پٮ۪ٹھ دِیس نہٕ کھسنہٕ۔ اور عمل کرِ سُہ یُس موت پتہٕ تٔمِس بکار۔ والعاجز من اتبع نفسه هواها، عاجز، درماندٕ، نکما تہٕ ناکار چھُ سُہ، من اتبع نفسه هواها، ییٚمۍ پنُن نفس خواہشاتن پتہٕ لگوو، خواہشاتن ہُنٛد غلام بنیو، یہِ خواہشات وننس تی کران، تی کران روٗد، وتمنى على الله، اور بٔڑ بٔڑ تمنا خدا صٲبس پٮ۪ٹھ، خدا صٲب کریم یہِ تہٕ خدا صٲب کریم تہِ، مگر خدا صٲبُن ماننہٕ خٲطرٕ نہٕ تیار۔ میانیو بایو، یِہوٚے چھُ ماہِ رمضانُک پیغام کیٛاہ چھُ؟ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ ہاں، اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ ماہِ رمضان چہِ روزٕ فرض کرنہٕ، یِتھ کٔنۍ تۄہہِ برٛونٛہہ اُمتن پٮ۪ٹھ تہِ آیہِ پننہِ پننہِ لحاظ فرض کرنہٕ۔ مقصد کیٛاہ چھُ؟ لعلکم تتقون۔ تۄہہِ اندر یی صفت تقوی۔ یہِ نفس کاژِ رٹُن، یہِ نفس قابوٗوَس منٛز رٹُن، یہِ نفس کنٹرول کرُن تگیو تۄہہِ۔ یِہوٚے چھِ کامیٲبی۔ سُہ کِتھ کٔنۍ؟ ییٚلہِ اَسہِ پوٗرٕ دۄہَس اللہ تعالیٰ سٕنٛدِ حُکمَس تابع روٗزِتھ، ترٛیشہِ گوٚل تہِ ٲسَس منٛز ترٛوو نہٕ، بَتہٕ تہِ کھیوٚو نہٕ، غذا تہِ کھیوٚو نہٕ، جوٗس تہِ چیوٚو نہٕ، دۄد تہِ چیوٚو نہٕ، اور پنٛنٮ۪ن جنسی خواہشاتَن تہِ قابوٗ کوٚر، اور محض رضائے حضرت خداے سٕنٛدِ رضا خٲطرٕ أسۍ فاقہٕ روٗدۍ۔ ہاں، پوٗرٕ دۄہَس گُزور یِتھ کٔنۍ ماہِ رمضان۔ تہٕ اَمہِ سۭتۍ کیٛاہ میلہِ اَسہِ انعام؟ یہِ نفس یُس چھُ، سُہ گژھِ کیٛاہ؟ قابوٗ۔ یہِ چھُ زبردست خطرناک، اگر یہِ بے قابوٗ گوٚو، یہِ چھُنہٕ اِنسانَس برباد کرنہٕ ورٲے ترٛاوان کِہیٖنۍ۔ شیطان چھُنہٕ أمِس برٛونٛہہ کَنہِ کِہیٖنۍ، کیٛازِ شیطانَس اوس نہٕ بیٛاکھ شیطان کِہیٖنۍ۔ شیطان کٔمۍ کوٚر تباہ؟ پَنٕنۍ نفس۔ پَنٕنۍ نفسن۔ تٔمۍ مون نفسُک، سُہ گوٚو برباد۔ تہٕ بہٕ چھُس یہِ عرض کران کہِ یُس اِنسان یژھان چھُ کہِ مےٚ سا گژھِ خاتمہ بالخیر گژھُن، تٔمِس چھِ گۄڈٕنِچ کٲم یہِ کرٕنۍ، پننٮ۪ن أچھن ہٕنٛز نگہن، یہِ أچھن ہٕنٛز کیٛاہ کرٕنۍ؟ اور ییٚمِس اِنسانَس یہِ عادتِ بد گوٚو، اللہ تعالیٰ کٔرِنۍ حفاظت۔ تۄہہِ آسِوٕ باسان، یہِ چھُ خبر کیٛاہ وَنان، یہِ چھُ وٕنکیٚنَس اَکھ عام عالمگیٖر بٮ۪مٲرۍ، عالمگیٖر بٮ۪مٲرۍ۔ بہٕ تہِ آسہٕ اَمیُک شِکار، تُہۍ تہِ ٲسِو اَمیُک شِکار۔ اور یہِ چھِ تیٖژاہ تباہ کُن بٮ۪مٲرۍ، یہِ چھِ ایٖمانَس دَدار واتناوان، یہِ چھِ ایٖمانَس برباد کران۔ فرمان رسول کریم صلی اللہ علیہ وسلم، یہِ چھِ شیطان سٕنٛدیو مسموم تہٕ زہر آلوٗد تیٖرو منٛز کیٛاہ؟ یہِ ترٛاوِ نہٕ اِنسانَس تبٲہی ورٲے۔ اور اَمیُک نتیٖجہٕ کیٛاہ چھُ نیران میانیو بایو؟ ساروی کھۄتہٕ افسوس کُن مرحلہٕ چھُ آسان، ییٚلہِ اللہ تبارک و تعالیٰ کٲنٛسہِ بندس حج و زیارتُک توفیق چھُ دِوان۔ تَتہِ ییٚلہِ طواف چھِ أسۍ کران، طوافس دوران چھِ مرد تہِ آسان اَتی، مستوٗرات تہِ اَتی آسان۔ کیٛازِ جاے چھِ سُے، خانہ کعبہٕ سٕے چھُ طواف کرُن۔ دوٚیِم کعبہٕ چھُنہ کینٛہہ، اَکُے چھُ۔ اَتہِ چھِ مرد تہِ مستوٗرات۔ اور پوٗرٕ دُنیاہٕکۍ خوٗبصوٗرت تریٖن مرد، خوٗبصوٗرت تریٖن مستوٗرات تَتہِ آسان۔ کینٛہہ چھِ آسان بُرقس منٛز، کینٛہہ چھِ آسان بِلا۔ اگر یہِ بٮ۪مٲرۍ، یہِ بہٕ وَنہٕ کہِ روحٲنی کینسر، خدا دِتھ نجات، یہِ گوٚو روحٲنی کینسر۔ اگر یہِ کٲنٛسہِ بٮ۪مٲرۍ ٲس، یہِ چھِنہٕ تَتہِ تہِ پنٛنیو خباثتو نِش باز یِوان کینٛہہ۔ یہِ چھِ طواف بجایہِ آسان دٔچھُن کھووُر وٕچھُن۔ تَمیُک نتیٖجہٕ چھُ سورُے طواف چھُ یِمو کیٛاہ گژھان؟ برباد گژھان۔ یُس طوافٕکۍ مقاصد چھِ، یُس طوافٕچ روحانیت چھِ، یُس طوافٕچ سپرٹ چھِ، اور یُس طواف سۭتۍ حٲصِل گژھِ ہے گژھُن، سُہ چھُنہٕ حٲصِل گژھان کینٛہہ۔ یہِ چھُ تور گٔژھِتھ تہِ تیُتھُے یِوان واپس، یُتھ گوٚو گیا۔ یہِ چھُ أمِس اور وٲتِتھ تہِ محروٗم تھاوان۔ کیٛازِ کَرِ نہٕ اِنسان گرے بِہِتھ اَتھ چیٖزَس اصلاح؟ واریاہ کم چھِ تَتہِ ہٮ۪کان بٔچِتھ تِمَے یِمَن گرِ تہِ آسہِ عادت کہِ یغضوا من ابصارہم، کہِ پَنٕنۍ نظر کیٛاہ؟ بِلکُل۔ اور تجربہٕ کٔرِتھ وٕچھِو، اگر کُنہِ طوافَس منٛز داییں باییں وٕچھ، پَتہٕ وٕچھِو اَکھ طواف کٔرِو تیُتھ یَتھ منٛز خوفِ خدا تھٲیِتھ نظرِ تھاوو بۄن کُن، عجیٖب قٕسمٕچ روحٲنیت، اللہ اکبر، عجیٖب قٕسمٕچ کیٛاہ سرور چھُ، عجیٖب قٕسمٕچ ترقی چھِ باطنی طور محسوٗس گژھان۔ تَتہِ تہِ چھُ اہلِ علم آسان، اہلِ صلاح تقویٰ آسان، تِم تہِ چھِ اَتھ کُن زبردست توجہ دِلاوان کہِ بایو پننٮ۪ن نظرن کیٛاہ کٔرِو حفاظت، نظروں کی حفاظت کرو۔ یہِ چھُ یوٗتاہ اہم مرحلہٕ، یوٗتاہ اہم معاملہٕ۔ سیدنا حضرت عبداللہ ابن ام مکتوم رضی اللہ تعالیٰ عنہ، مؤذن رسول صلی اللہ علیہ وسلم، تِم ٲسۍ اذان دِوان، حضرت بلال حبشی رضی اللہ عنہ تہِ ٲسۍ اذان دِوان۔ حضرت بلال حبشی رضی اللہ عنہ ٲسۍ ماہِ رمضانس منٛز اذان دِوان، کر؟ تہجدٕچ۔ اور عبداللہ ابن ام مکتوم رضی اللہ عنہ ٲسۍ دِوان فجرٕچ اذان، یعنی سحر گوٚو ختم، یِتھ کٔنۍ أسۍ دِوان چھِ۔ اور عبداللہ ابن ام مکتوم رضی اللہ عنہ چھِ یہِ شان کہِ یِم بنٲے کُنہِ وقتہٕ نبی کریم صلی اللہ علیہ وسلم پنٕنۍ عامل۔ کتہِ؟ مکہ مکرمہ۔ اور یِمن ہٕنٛز چھِ یہِ شان کہِ سورہ عبسس منٛز، عبس وتولیٰ، امیُک شان نزول چھُ عبداللہ ابن ام مکتوم رضی اللہ عنہ۔ نبی کریم صلی اللہ علیہ وسلم اوس بڑٕ خٲہِش کہِ یِم سردارانِ قریش گژھن کُنہِ طریٖقہٕ قابوٗوَس منٛز یِن۔ ییٚلہِ سردار یِن قابوٗوَس منٛز تہٕ أہنٛدۍ تابعدار یِن پانَے۔ تہٕ رسول کریم صلی اللہ علیہ وسلم ٲسۍ یِمن دعوت دِوان، یِمو ترٛوو اَکہِ دۄہ مُطالبہٕ، أسۍ حظ یِمو تۄہہِ نِش، مگر اَتہِ چھُ آسان یِم بِہِتھ یِم معموٗلی لُکھ۔ یِم گژھن نہٕ یِنۍ، یِم گژھن نہٕ آسٕنۍ کینٛہہ۔ أسۍ بنمو سردار، سردار، أتی کرو تۄہہِ سۭتۍ کیٛاہ؟ تۄہہِ سۭتۍ بنہِ چھِنہٕ اَسہِ اعتراض، لیکن یِم تۄہہِ یِم معموٗلی حیثیتٕکۍ لُکھ سۭتۍ چھُو، تِمن سۭتۍ بِہُن چھُ اَسہِ باسان پننہِ شانس کیٛاہ؟ خلاف۔ تہٕ نبی کریم صلی اللہ علیہ وسلمو دیُت تِمن موقعہٕ، چلو، اگر یِم یِن اسلامس کُن، پتہٕ ترِ یِمن یہِ اوٗنٛچ نیٖچ پانے فکرِ۔ گۄڈٕ کٔرۍتن یِم ایمان کیٛاہ؟ قبوٗل۔ أتھی منٛز ییٚلہِ مجلس ٲس چلان، عبداللہ ابن ام مکتوم رضی اللہ عنہ آے کیٛاہ تام مسلہٕ پرٛژھنہٕ خٲطرٕ۔ نبی کریم صلی اللہ علیہ وسلم فرموو، حضور کریم صلی اللہ علیہ وسلمن گوٚو یہِ ناگوار۔ ناگوار کیٛازِ گوٚو؟ یِم آیے خبر کِتھ کٔنۍ یہِ قابوٗوَس منٛز، تہٕ یہِ آو شخص اَمے ساتہٕ، أمِس کُس مجبوٗری ٲس تیٖژاہ، یہِ میون شاگرد، یہِ ہیٚکہِ کُنہِ ساتہٕ تہِ مسلہٕ۔ یہِ گوٚو ناگوار جناب نبی پاک صلی اللہ علیہ وسلم۔ یِہُنٛد اَمہِ ساتہٕ، اور یہِ اوس دیٖنہٕ خٲطرٕ ٲسۍ ووتمُت، پننہِ ذاتِ مُبارک خٲطرٕ اوس نہٕ کینٛہہ۔ اتھ پٮ۪ٹھ گٔے تنبیہ جناب نبی پاک صلی اللہ علیہ وسلم، عبس وتولى أن جاءه الأعمى وما يدريك لعله يزكى أو يذكر فتنفعه أما من استغنى۔ یا رسول اللہ، یِم لُکھ تۄہہِ نِش دوٗر ژلان چھِ، فأنت له تصدى، تُہۍ چھِو تِمن پتہٕ لٔگِتھ، تِم گژھان یِنۍ۔ وما عليك ألا يزكى، تۄہہِ کیٛاہ پتہ چھُو، تۄہہِ پٮ۪ٹھ کیٛاہ ذِمہٕ دٲری چھِ؟ اگر نہٕ تِم راہِ راستس پٮ۪ٹھ یِن، تۄہہِ پٮ۪ٹھ چھِنہٕ کانٛہہ ذِمہٕ دٲری کینٛہہ۔ وأما من جاءك يسعى وهو يخشى، یُس تۄہہِ نِش دوران دوران آو، سُہ چھُ رۄبس کھوژن وول۔ فأنت عنه تلهى، تُہۍ چھِو تٔمِس نِش کیٛاہ روٗگردٲنی، تُہۍ چھِو تٔمِس نِش کیٛاہ اعراض کران۔ پتہٕ ٲسۍ نبی کریم صلی اللہ علیہ وآلہ وسلم عبداللہ ابن ام مکتوم رضی اللہ عنہ وٕچھان، پتہٕ ٲسۍ أمِس سیٖنس سۭتۍ لگاوان، پتہٕ فرمان، "هذا الذي عاتبني فيه ربي"، یہِ چھُ سُہ شخص ییٚمِس متعلق اللہ تعالیٰ ہن مےٚ عتاب کوٚر نٲزِل۔ عبداللہ ابن ام مکتوم رضی اللہ عنہ سٕنٛز معموٗلی شخصیت۔ حضرت نبی پاک صلی اللہ علیہ وسلم فرمو روزس متعلق، کٲشرٮ۪ن گوٚو اَمہِ سۭتۍ دھوکہٕ۔ واریاہن جایَن چھِنہ دَپان یِتھ کٔنۍ، نیم حکیٖم کیٛاہ چھِ؟ خطرے۔ نیم مُلا کیٛاہ چھِ؟ خطرے۔ نیم علم تہِ چھِ خطرناک۔ اگر کانٛہہ قرآن پاکس منٛز پرِ، "لا تقربوا الصلاة وأنتم سكارى"، پرٮ۪س نہٕ سۭتۍ کینٛہہ۔ دَپہِ ہا، قرآنس منٛز آسہِ لیٖکھِتھ، نماز قریب مہ گٔژھِو، تُہۍ کیٛازِ چھِو پران نماز؟ حالانکہ تَتہِ چھِ، ییٚمہِ ساتہٕ تُہۍ نشس منٛز ٲسِو، نماز قریب مہ ٲسِو گژھان، پوٗرٕ کتھ ؤنِو نہٕ کینٛہہ۔ تہٕ علم گژھِ پوٗرٕ آسُن۔ آدھا سچ، اوٚڑ پوٚز یُس چھُ، سُہ تہِ چھُ خطرناک۔ پوٚز گژھِ آسُن کیٛاہ؟ پوٗرٕ۔ پوٗرٕ۔ کتھ گژھِ آسُن پوٗرٕ۔ کٲشرٮ۪و کیٛاہ تھوٚو یاد؟ نبی کریم صلی اللہ علیہ وسلم دورِ مُبارکس منٛز ٲس تہجدٕچ اذان گژھان، پتہٕ ٲس گژھان اصل اذان۔ تہجد اذان ٲسۍ پران کٕم؟ حضرت بلال حبشی رضی اللہ عنہ۔ عبداللہ ابن ام مکتوم رضی اللہ عنہ ٲسۍ پران ہُہ فجرٕچ اذان۔ حضور پاک صلی اللہ علیہ وسلم فرمو پننٮ۪ن صحابہ صٲبن، "لا يغرنكم أذان بلال ولا الفجر المستطير، إنما الفجر المستطير"۔ ہرگز گٔژھِو نہٕ تُہۍ دھوکٕکۍ شکار گژھٕنۍ بلال سٕنٛدِ اذانہِ سۭتۍ۔ کیٛازِ بلال اگر اذان پَریو، تُہۍ ترٛٲیزیو نہٕ سحر کھیوٚن۔ کَتھ چھِوا سمجھس منٛز یِوان؟ کیٛاہ؟ بلال اگر بانگ پَرِ، تُہۍ ترٛٲیزیو نہٕ سحر کھیوٚن۔ کیٛازِ بلالن پٔر نہٕ فجر، یہِ حظ سحر ختم گژھنس پٮ۪ٹھ اذان کینٛہہ، تٔمۍ پٔر تہجدٕچ اذان۔ وُنہِ چھِ سحرس واریاہ ٹایم۔ بیٚیہِ چھِ فجر آسان زٕ، مستطیل تہٕ مستطیر۔ اکھ چھِ آسان سفیدی یِتھ کٔنۍ لمبٲیی منٛز، تَتھ چھِ وَنان صبح کاذب، سُہ چھُ اصلی صبح۔ بیٛاکھ چھِ آسان یِتھ کٔنۍ کیٛاہ؟ افقس منٛز یِتھ کٔنۍ، تَتھ چھِ وَنان صبح صادق۔ حضور پاک صلی اللہ علیہ وسلم کوٚر اُمتس منٛز۔ کٲشرٮ۪و تھوٚو یِہوٚے ٹُکھ یاد۔ کیٛاہ؟ اذان سۭتۍ گٔژھۍزیو نہٕ دھوکٕکۍ شکار کینٛہہ۔ پٔرۍتن پوٗرٕ ورمُل بانگ، سون سحر کیٛاہ چھُ؟ جٲری۔ سمجھس منٛز آیا کتھ؟ اوٚڑُے علم کوٚت چھُ اِنسانس واتناوان؟ قبر کتہِ آسان یِتھ کٔنۍ دۄہلہِ قبر۔ تَتہِ اوس پس منظر، سُہ اذان ٲس گژھان وقتہٕ برٛونٛہہ۔ تہٕ یہِ چیٖز کٔر، یہِ اوس مےٚ ووٚن مےٚ منٛزَے، کیٛاہ یہِ بکار تہِ اِنشاء اللہ تعالیٰ، کہِ کُنہِ غلط فہمی ہٕنٛز بُنیاد چھِ آسان کانٛہہ صحیح چیٖز، مگر سُہ چھُنہٕ آسان سمجھس منٛز آمُت پوٗرٕ پٲٹھۍ کینٛہہ۔ یہِ چھِ گژھان مسلہٕ۔ تہٕ حضرت عبداللہ ابن ام مکتوم رضی اللہ عنہ سُنٛد شان وٕچھِو تُہۍ، کہِ یِم نبی پاک صلی اللہ علیہ وسلم نٲیِب ٲسۍ بنان مکہ شریٖفس منٛز، یِمن اللہ تبارک و تعالیٰ ہن تھوٚد مقام دیُت، یِمن اللہ تعالیٰ ہن فرموو، "وَأَمَّا مَنْ جَاءَكَ يَسْعَىٰ وَهُوَ يَخْشَىٰ"۔ یہِ چھِ دیٖن خٲطرٕ تڑپان اور یہِ چھِ یِوان دوران دوران دیٖن معلوٗم کرنہٕ خٲطرٕ۔ دیٖنٕچ حِرص تہٕ طلب چھِ أمِس۔ اور بیٚیہِ چھِ اللہ تعالیٰ ہس کھوژن وول، ییٚمِس متعلق پانہٕ رب العزت فرمان، یہِ چھُ ربس کھوژن وول۔ بیٚیہِ قرآنِ مجیدس منٛز تٔمۍ سٕنٛدِس مُتقی آسنس منٛز ہیٚکیٛاہ کانٛہہ شک کٔرِتھ؟ ؤنِو حض۔ گوٚو عبداللہ ابن ام مکتوم رضی اللہ عنہ یوٗتاہ مُتقی صحابی رضی اللہ عنہ، یِم چھِ اَکہِ دۄہ یِوان سانٮ۪ن ماجن نِش، یعنی امہات المومنین نِش۔ اکھ زٕ امہات المومنین چھِ آسان۔ گوٚو نبی کریم صلی اللہ علیہ وسلم اوٚن تشریف، تِمن گوٚو یہِ ناگوار۔ فرمووُکھ کہِ تُہۍ کِتھ کٔنۍ أمِس برونٛہہ کنہِ؟ نفر کیٛاہ چھُ برونٛہہ کنہِ؟ سمجھوا؟ نفر ما چھُ عام نفر؟ کُس نفر چھُ؟ یُس مؤذن رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس اللہ تعالیٰ وَهُوَ يَخْشَىٰ، کہِ سُہ چھُ مےٚ کھوژن وول، سُہ چھُ علمُک طٲلب، تٔمِس چھِ گارنٹی دِوان، سند دِوان، معموٗلی صحابی چھِنہٕ کینٛہہ۔ اور بیٛاکھ چھُ، یہِ چھُ نابینا، یہِ چھُنہٕ وٕچھان تہِ، وۄنۍ ما چھُ کانٛہہ چیٖز؟ یہِ چھُ کٲشِر پٲٹھۍ وَنان، أنِس مُشتہٕ ہاوُن نہٕ ثواب تہٕ نہٕ گۄناہ۔ کانٛہہ مسلہٕ چھُنہٕ کینٛہہ۔ مگر قربان گٔژھِو فرمان رسول کریم صلی اللہ علیہ وسلم۔ فرماوان نبی پاک صلی اللہ علیہ وسلم تِمن کہِ تُہۍ کیٛازِ کوٚروٕ أمِس سۭتۍ کَتھ؟ سانہِ ماجہِ امہات المومنین، اللہ تعالیٰ کٔرِنۍ درجہٕ بُلند۔ تِمو کوٚر، یا رسول اللہ، انہ اعمیٰ، یہِ حض چھِ نابینا، اتھ منٛز کیٛاہ چھُ پرواے؟ حضور فرماو، افعمیاوان انتما، اگر یہِ اعمیٰ چھُ، تُہۍ زٕ ما چھِو نابینا؟ سُہ چھُ نابینا، سُہ چھُنہٕ تۄہہِ کُن وٕچھان کینٛہہ، مگر تُہۍ تہِ چھِو وٕچھان غٲرَس کُن۔ اور سُہ غٲر کُس اوس؟ صحابی رسول اللہ۔ سُہ غٲر کُس اوس؟ مؤذن رسول اللہ۔ سُہ غٲر کُس اوس؟ نبی پاک صلی اللہ علیہ وسلم نٲیِب مکس منٛز۔ سُہ غٲر کُس اوس؟ ییٚمِس سورہ عبسس منٛز اللہ رب العزت، اما من جاءک یسعیٰ وہو یخشیٰ، یہِ گارنٹی چھِ دِوان اور یہِ سند چھِ دِوان۔ آز وَنہِ مےٚ کانٛہہ، نسا بہٕ گژھٕ پیٖر صٲبَس، بہٕ دِمے تٔمِس مۄٹھ، مےٚ گژھِ نہٕ پرواہ کینٛہہ۔ کون سی جواز کی گنجائش ہے؟ کیا ہوگا؟ شیطانن چھُ ووٚنمُت، یُتھُے مےٚ مرد تہٕ زنان تنہٲیی منٛز بیٚہہِ، میں ان کو مبتلا کروں۔ کوئی بھی ہو۔ خبر کیٛاہ دیٖنٕچ تشریح چھِ اَسہِ کٔرمٕژ۔ تہٕ بہٕ چھُسو یہِ عرض کران کہِ کوٗتاہ اہم چھُ یہِ پردُک معاملہٕ۔ پردٕ چھِنہٕ اَکہِ طرفہٕ، پردٕ کیٛاہ چھُ؟ سانیو ماجیو بیٚنیو کیٛاہ سمجھمُت؟ اَسہِ ترٛوو پٮ۪ٹھ کَنہِ یہِ، بہٕ چھُس یَلہٕ، بہٕ چھُس نہٕ کانٛہہ تہِ، ایسا نہیں ہے۔ اس کے باوجود نگاہوں کو نیچے رکھو، آپ کو دیکھنے کی اجازت نہیں۔ أسۍ چھِنہٕ سمجھٲنی کہِ بُنیاد چھِ یہِ۔ اَتہِ پٮ۪ٹھ چھِ بدکٲری اور خطا کٲری اور خۄداے سٕنٛز نافرمٲنی اور پتہٕ تَمہِ کِس نتیٖجَس منٛز خۄداے سٕنٛز پکڑ، اَمِچ شروٗعات کَتہِ پٮ۪ٹھ چھِ گژھان؟ نظرن ہٕنٛز بے احتیاطی۔ اگر اتھ احتیاط کرو، اللہ رب العزت دی انعام حلاوت ایمان۔ اور اگر اتھ خدا نخواستہ نظر انداز کرو، تیٚلہِ گژھِ خۄداے سٕنٛز پکڑ شروٗع اور پتہٕ واتان چھُ معاملہٕ واریاہ۔ تمام بدکٲرین ہُنٛد کُنُے علاج کوٚر قرآن پاکن۔ کیٛاہ؟ کہِ قل للمؤمنین یغضوا من ابصارہم وقل للمؤمنات یغضضن من ابصارہن۔ یہِ کوٚر مےٚ عرض، 7 بجے ابتدا گٔے کتھِ پٮ۪ٹھ؟ مےٚ ووٚنمو تۄہہِ اللہ رب العزت سُنٛد شُکر چھُ ادا کرُن۔ وَنے مےٚ کتھ، اور شُکر چھُ آسان باللسان، بالجنان، بالارکان۔ اکھ چھُ آسان زیٚوِ سۭتۍ پَرُن الحمدللہ رب العالمین، اور بیٛاکھ گوٚو پتہٕ دِل چہِ گہرٲیو سان یہِ وَنُن۔ اور ییٚلہِ یِم زٕ چیٖز رَلَن، زبان تہٕ دِل، پتہٕ گژھِ اَمیُک اثر سانٮ۪ن اعضاہن پٮ۪ٹھ، آرگنن پٮ۪ٹھ، اور أسۍ گژھو اللہ تعالیٰ سٕنٛدۍ شُکر گُزار تِتھ کٔنۍ کہِ سون کانٛہہ تہِ تان کرِ نہٕ اللہ تعالیٰ سٕنٛز نافرمٲنی کِہیٖنۍ۔ روزٕ یِم چھِ تھاوان أسۍ، امام غزالی رحمۃ اللہ علیہ، باقی مفسرین محدثین اکھ کتھ لیکھان، روزٕ چھِ ترٛٮ۪ن قٕسمن، ترٛےٚ کیٹیگری چھِ روزن۔ اکھ گٔے عام روزٕ، عام لُکن ہٕنٛز روزٕ، بیٚیہِ گٔے خاصانِ خدا تِمن ہٕنٛز روزٕ، بیٚیہِ گٔے خاصو منٛز تہِ خاصانِ خدا تِمن ہٕنٛز روزٕ۔ وۄنۍ کُس حظ روزٕ رٹو أسۍ ونس؟ خاصانِ خاص۔ کتھ پٮ۪ٹھ چھِو تیار؟ خاصانِ خاص۔ کِنہٕ تھٲڈ کلاسٕے پکناوو؟ ہاں؟ دیٖن کِس معاملس منٛز کیٛاہ ونان ژٕ؟ دیٖن کِس معاملس منٛز کیٛاہ ونان چھِ أسۍ؟ دیٖن کِس معاملس منٛز۔ اللہ تعالیٰ کٔرِنۍ رحم۔ سوپور اوس مولوی صٲب اکھ، مولوی غلام حسن صٲب، تۄہہِ آسیو معلوٗم سارنٕے، گُزریومُت۔ آز چھِ واریاہن بُزرگن۔ سُہ اوس فتوا وتوا دِوان، مولوی غلام حسن صٲب ٲسۍ نوپور۔ خدا کٔرِنَس جنتس منٛز جاے۔ دوٚپُن، لُکن حظ چھُ یُتھ گوٚمُت دیٖن، بس باسان یِہوٚے، مطلب، دیٖن چھُ باسان ثانوی چیٖز، مطلب، کانٛہہ حیثیتٕے نہٕ، نعوذ باللہ۔ دوٚپُن، گامہٕ پٮ۪ٹھ آے اکھ جماعت اکھ، ماہِ رمضان اوس نزدیٖک، آے، مولوی صٲب، سلام کلام۔ ماہِ رمضان حظ چھُ پکان۔ اہن، ٹھیٖک حظ چھُ پکان۔ وۄنۍ کیٛاہ حُکُم؟ اَسہِ حظ دَپیٛاو، أسۍ تہِ دِمو نٮ۪مازِ سجدہ۔ یعنی ماہِ رمضان ورٲے چھُنہٕ دیُن۔ سمجھس منٛز چھا کَتھ؟ یِتھَے کٔنۍ کوٚرُن حظ۔ اَسہِ حظ دَپیٛاو، أسۍ تہِ دِمو نٮ۪مازِ سجدہ۔ وۄنۍ کیٛاہ چھِ وَنان؟ وۄنۍ کیٛاہ گژھِ؟ لۄکٹُے مۄکٹُے کانٛہہ مۄلٹہٕ سا دیٖتون اَسہِ تہِ، أسۍ پَرو نٮ۪ماز۔ یِمَے الفاظ چھِ تٔمۍ سٕنٛدۍ، یہِ چھِ تٔمۍ سٕنٛدۍ الفاظ بہٕ وَنان۔ نقلِ کفر کفر نہ باشد، یہِ چھُ لُکَن ہُنٛد معیار۔ کیٛاہ؟ بس گژھن اکھا کھڑا، یِتھ کٔنۍ گژھِ تہٕ تِتھ کٔنۍ اَسہِ گژھِ یہِ ادا۔ یہ نہیں ہے بھائی۔ دیٖنَس سمجھو قدر۔ چھُنہٕ کینٛہہ، وَلہٕ سا پَشہِ پٮ۪ٹھ شیٖن والُن، خانہ پوری نہیں کرنی ہے۔ ییٚلہِ أسۍ ہر چیٖزَس منٛز معیار چھِ ژھانٛڈان، بوٗٹھ آسہِ ژھانٛڈُن 10 دُکانَن پٮ۪ٹھ گژھُن، پَلو آسہِ ژھانٛڈُن 10 دُکانَن پٮ۪ٹھ گژھُن، وردن آسہِ ژھانٛڈُن، نہ حظ ورمُلہِ چھَنہٕ چویِس کِہیٖنۍ، سرینگر چھَنہٕ، دہلی پٮ۪ٹھ أنۍزیو وردن۔ ییٚلہِ ژٕ یوٗتاہ چھُکھ کران دیٖنَس منٛز کیٛاہ؟ روزٕ کیٛازِ گژھن تھٲڈ کلاس آسٕنۍ؟ نٮ۪ماز کیٛازِ گژھِ تھٲڈ کلاس آسٕنۍ؟ اَتہِ کیٛازِ نہٕ ژےٚ سُہ رگہِ ہاشمی یِوان جوشَس منٛز؟ اَتہِ کیٛازِ نہٕ ژٕ وَنان، نہ حظ، میٛٲنۍ روزٕ گژھن آسٕنۍ عام روزٕ نہ حظ کینٛہہ، خاص تہِ نہٕ کینٛہہ، بلکہِ خاص الخاص گژھن آسٕنۍ؟ اَتہِ کیٛازِ وَنہٕ نہٕ بہٕ یہِ چیٖز؟ وۄنۍ کِتھ کٔنۍ گژھن یِم روزٕ؟ عام روزٕ گٔے بس صرف دۄہَس فاقہٕ دیُن، یعنی کھٮ۪ن چٮ۪ن نِش پرہیز کرُن، جِنسی خٲہِش تہِ نہٕ پوٗرٕ کرٕنۍ کِہیٖنۍ، یِتھ کٔنۍ کران چھِ۔ أسۍ سمجھان بس اَسہِ کوٚر تۄرٕ کیٛاہ تام، بس یِم گٔے روزٕ کرٕنۍ۔ پتہٕ چھُ آسان یہِ سگریٹ چٮ۪نہٕ وول یوٗتاہ پریشان دۄہس گوٚمُت، یُتھُے افطار گژھان چھِ، یہِ چھِ دَپان، اگر مےٚ چلے نٮ۪مازِ برونٛہہ چٮ۪مہٕ ہا بہٕ اورٕ کیٛاہ سگریٹ۔ یہِ کوٗتاہ سفر چھُ یہِ آسان بِچارَن کوٚرمُت، یہِ چھُ آسان پایَس پیوٚمُت خطرناک پٲٹھۍ۔ اگر چلہِ ہٮ۪س، خۄدا تعالیٰ دِیِن توفیٖق، روزن منٛز ہیٚکہِ سگریٹ تہِ ترک کٔرِتھ۔ ہِمت چھِ حظ کران کِنہٕ نہ؟ نہ حظ، اگر نہٕ مےٚ آز سگریٹ چیٚتھ مےٚ کینٛہہ گوٚو، پگاہ تہِ ہیٚکہٕ بہٕ روٗزِتھ، کٲلۍ کٮُ۪تھ بیٚہہ، کوئی مسئلہ نہیں۔ کھیٚیِو کینٛژھا بٲدیان وٲدیان، کٔرِو اورُک یورُک، گژھِ مسلہٕ حل۔ بہرحال، مےٚ چھُ عرض کرُن، اکھ گوٚو عام روزٕ، سُہ کیٛاہ گٔے؟ کہِ بھائی، دۄہس منٛز کھیوٚن چیوٚن، جِنسی خٲہِش، اَمہِ نِش روٗد اِنسان دوٗر۔ مگر یِہوٚے یوت چھُنہٕ معراج کینٛہہ۔ ستاروں سے آگے جہاں اور بھی ہیں، ابھی عشق کے امتحان اور بھی، یُتُے یوت چھُنہٕ کینٛہہ۔ اَمہِ پتہٕ گٔے خاصن ہُنٛد روزٕ، خاصانِ خدا۔ سُہ کیٛاہ گوٚو؟ تمام گۄنہو نِش بچُن۔ تمام گۄنہو نِش۔ سٲنۍ گۄناہ کَپٲرۍ چھِ گژھان؟ زیٚوِ سۭتۍ تہِ گژھان گۄناہ، أچھو سۭتۍ تہِ گژھان گۄناہ، کَنو سۭتۍ تہِ گژھان گۄناہ، اَتھو سۭتۍ تہِ گژھان گۄناہ، کھۄرو سۭتۍ تہِ گژھان گۄناہ۔ چھِ حظ گژھان؟ یِم تمام گۄناہ چھِ یکسر کیٛاہ؟ ترک۔ یِتھ کٔنۍ قرآنِ مجیدن ووٚن، "وَذَرُوا ظَاهِرَ الْإِثْمِ وَبَاطِنَهُ"، کہِ ظٲہری گۄناہ تہِ ترٛٲیِو، بٲطنی گۄناہ۔ ظٲہری گۄناہ گوٚو، یہِ پتہٕ چھِ اَسہِ اَپُز، غٲبت، ظُلُم، سوٗد خوری، زِناکٲری وغیرہ وغیرہ۔ بٲطنی گۄناہ کیٛاہ چھِ؟ اَسہِ گژھِ نہٕ کٲنٛسہِ ہُنٛد حسد آسُن کینٛہہ، اَسہِ گژھِ نہٕ کٲنٛسہِ ہُنٛد بغض آسُن کینٛہہ، اَسہِ گژھِ نہٕ دِلس منٛز تکبر آسُن کینٛہہ، اَسہِ گژھِ نہٕ حُبِ دُنیا آسُن کینٛہہ، اَسہِ گژھِ نہٕ حرص آسُن کینٛہہ، اور اَسہِ گژھِ نہٕ ریاکٲری آسٕنۍ۔ یِم چھِ بٲطنی امراض، میانیو بایو۔ اور اگر تُہۍ غور کٔرِو، وقت چھُ کم، بہٕ ہٮ۪کو نہٕ وٕنکیٚنَس تۄہہِ سورُے ؤنِتھ کِہیٖنۍ۔ یِم ظٲہری گۄناہ چھِ، یِم چھِ شاخ آسان۔ کیٛاہ چھِ آسان؟ شاخ۔ یُس گۄڈٕ چھِنہ آسان، یِم چھِ بٲطنی گۄناہ آسان۔ مثلاً، أسۍ وٕچھو شیطان۔ شیطان چھُ گۄناہن ہُنٛد مجموعہ اور گۄناہن ہُنٛد ساروی کھۄتہٕ بوٚڑ داعی شیطان۔ أمِس کیٛاہ گٔے؟ بُنیٲدی مسٹیک کیٛاہ گٔے أمِس؟ تکبر۔ تکبر عزازیل را بہ زندانِ لعنت گرفتار۔ اور تکبر کَمہِ سۭتۍ گوٚوس پٲدٕ؟ حسدٕ سۭتۍ۔ أمِس اوس پننہِ جایہِ خیال اکھ، أمۍ ٲس ساسہٕ بَدٮ۪ن ؤرین عبادت کٔرمٕژ۔ کانٛہہ جایا ٲس نہٕ أمۍ ترٛٲومٕژ ییٚتہِ نہٕ أمۍ سجدٕ آسان کٔرمٕتۍ۔ عٲلِم اوس یوٗتاہ کہِ فرشتہٕ ٲسۍ أمِس نِش پران۔ اور عارف تہِ اوس، خۄدایَس زانن وول۔ علم، عرفان، عبادت، سٲری چیٖز ٲسۍ۔ ییٚلہِ اعلان گوٚو، "انی جاعل فی الارض خلیفہ"، بہٕ ہسا چھُس روئے زٔمیٖنَس پٮ۪ٹھ اکھ پَنُن نٲیِب بَناوَن وول، أمِس گوٚو دٮ۪ماغَس منٛز، شاید چھُس بٕے سُہ۔ مےٚ کھۄتہٕ بوٚڑ زانن وول چھُنہٕ ییٚتہِ کٕہٕنۍ۔ أمِس چھُنہٕ پَتہٕ نادانَس، خۄدا صٲب چھُ خۄدا صٲب، تِم آسہِ بنوومُت کانٛہہ۔ اللہ تعالیٰ ہن تھوٚو یہِ تاج کٔمۍ سٕنٛدِس کَلَس پٮ۪ٹھ؟ سیدنا آدم علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ دوٚد۔ دوٚپُن، آ، میٚژِ سۭتۍ بنیومُت، گوٚو نارٕ سۭتۍ بنیومُت۔ میٚژ دِمو ہیوٚر دٔرِتھ، میٚژ ترٛاو، سُہ وَسان بۄن توتہِ۔ نار زالو زٔمیٖنَس پٮ۪ٹھ، سُہ کھسان کوٚت؟ ہیوٚر۔ یہِ گژھِ ہے مےٚ تھاوُن کَلَس پٮ۪ٹھ، یہِ کَس تھوٚوُکھ؟ دوٚد اَتہِ۔ گوٚوُس حسد۔ کیٛاہ گوٚوُس؟ حسدٕکہِ موٗجوٗب کیٛاہ گوٚوُس؟ ووٚننَس اللہ تعالیٰ ہَن، اللہ تعالیٰ ہَس تہِ چھِ پَتہ أمِس کُس بٮ۪مٲرۍ چھِ۔ اللہ تعالیٰ ہَن لَگٲونَس پٮ۪ٹھَے ٹاس، دوٚپنَس، "چل، کر أمِس سجدٕ۔ نالایق، ژٕ چھُکھا پنٛنِس پانَس سَمجھان کیٛاہ؟ چلو، اس کو سجدہ کرو۔" یہِ اوس در حقیقت سجدٕ کٔمِس؟ اللہ تعالیٰ ہَس۔ یہِ چھِ علماء لیکھان، آدم علیہ السلام سُنٛد سجدٕ اوس یِتھ کٔنۍ، یِتھ کٔنۍ أسۍ چھِ کران کعبس کُن سجدٕ۔ أسۍ چھا کعبس کران سجدٕ؟ یہِ اوس آدمس کُن سجدٕ، اوس سجدٕ کٔمِس؟ اللہ تعالیٰ۔ آدم علیہ السلامس تَمہِ ساتہٕ کٔمِس سۭتۍ؟ کٔمِکۍ پٲٹھۍ؟ کعبٕکۍ پٲٹھۍ۔ یہِ اوس در حقیقت سجدٕ کٔمِس؟ حضرت اللہ۔ لیکن اوس کس برونٛہہ کنہِ تھٲیِتھ؟ آدم۔ آدم علیہ السلام سُہ حیثیت ٲس کعبٕچ۔ ٹھیٖک چھا؟ تہٕ أمۍ مون نہٕ کِہیٖنۍ، یہِ دوٚد زیادَے، پَتہٕ کوٚرُن اِنکار۔ فسجد الملائكة كلهم أجمعون إلا إبليس أبى أن يكون من الساجدين۔ تمام ملکو کوٚر سجدٕ، ابلیسن ووٚن، "نہ سا، بہٕ بنہٕ نہٕ سجدٕ کرن وول کِہیٖنۍ۔" قال يا إبليس ما منعك ألا تكون مع الساجدين؟ کہ اے ابلیس، ژےٚ کٔمۍ چیٖزن رُکونکھ کہ ژےٚ کوٚرُتھ نہٕ سجدٕ والٮ۪ن سۭتۍ شرکت کِہیٖنۍ؟ قال لم أكن لأسجد لبشر خلقته من طين۔ بہٕ چھُس نہٕ کٲنٛسہِ بشرس سجدٕ کرن وول کِہیٖنۍ، یُس ژےٚ میٚژِ سۭتۍ بنوونُتھ۔ یُس ژےٚ بنووتھن کَمہِ سۭتۍ؟ میٚژِ سۭتۍ۔ کیٛازِ؟ خلقتني من نار وخلقته من۔ بہٕ بنووتھس ژےٚ نارٕ سۭتۍ، یہِ بنووتھن کیٛاہ؟ میٚژِ سۭتۍ۔ اللہ تعالیٰ چھا بکواس ہیوٗ کران؟ فاخرج منها فإنك رجيم۔ میانہِ دربار منٛز گژھ دفع۔ ژٕ چھُکھ أزکہِ پٮ۪ٹھ مردوٗد۔ وإن عليك اللعنة إلى يوم الدين۔ روزِ قیامتس تام روزِ میٲنۍ کیٛاہ بسان؟ تہٕ میانیو بایو، شیطان کوٚر اللہ تعالیٰ ہن رسوا تہٕ ذلیل ہمیشہٕ خٲطرٕ۔ بُنیاد بنیاو حسد تہٕ کیٛاہ؟ کِبر۔ یہِ چھُ بٲطنی کینسر۔ یہِ کیٛاہ چھُ بٲطنی؟ کینسر۔ توے فرموو نبی کریم صلی اللہ علیہ وآلہ وسلم، إن الحسد ليأكل الحسنات كما تأكل النار الحطب۔ بے شک حسد چھُ نیکین یِتھے کٔنۍ کھٮ۪وان، یِتھ کٔنۍ نار چھُ ہُکِس زِنِس کھٮ۪وان۔ نار چھُ دَزان، أنۍ تو کوینٹل واد لگٲے تو، ہاں، یہِ چھا پتہٕ رُکان؟ اَتھ چھَنہٕ کانٛہہ سُچ تہِ کِہیٖنۍ، گیسٕکۍ پٲٹھۍ یہِ کَرو کَم تہٕ زیادٕ۔ یہِ چھُ پَکان، چھِ حظ کِنہٕ نہ؟ پَتہٕ چھِنہٕ نیکین برباد گژھنَس ٹایم لگان۔ حسد موٗجوٗب۔ مگر حسد کیٛاہ چھُ؟ حسد چھِ وَنان غٲر کٲنٛسہِ اِنسانَس یُس اللہ تعالیٰ ہَن کانٛہہ نعمت چھِ دِژمٕژ، أسۍ دَپو مےٚ میلہِ یا نہٕ میلہِ، مگر أمِس گژھِ نہٕ روزٕنۍ کِہیٖنۍ۔ یہِ گوٚو حسد۔ اَمِچ بہتریٖن مثال چھِ یِوان أکِس کِتابہِ منٛز پوٚرمُت اَسہِ گُلزارِ دبستان، دَپان اَکھ کوٚب، أکِس شخصَس اوس کوٚب درٛامُت۔ کیٛاہ اوس درٛامُت؟ کوٚب۔ أمِس ووٚنُکھ اَکہِ دۄہ، دوٚپہَس، یارا، کیٛاہ چھُکھ یَژھان؟ وَن ژٕ، چٲنۍ خٲہِش کیٛاہ چھِ؟ ژٕ چھُکھا دَپان ژےٚ گژھی خۄدا صٲب شفا بخشُن کِنہٕ سارنٕے گژھِ کوٚب نیرُن؟ بلاے شفا۔ مےٚ بوٗز یہِ مےٚ بوزُن اوس۔ وۄنۍ گژھن سٲری کیٛاہ؟ کوٚبی بنٕنۍ۔ کوٚبۍ لدٕے بنٕنۍ۔ دوٚپمَس، کیٛازِ؟ دوٚپمَس، کیٛازِ؟ دوٚپنَس، ہے، مےٚ چھُکھ جِگر زولمُت تِمو۔ کوٚبیا کوٚبیا ؤنِتھ، بہٕ تہِ وَنہٕ ہا کینٛہہ۔ یہِ کیٛاہ گوٚو؟ یہِ گوٚو حسد۔ کیٛاہ گوٚو؟ حسد کیٛاہ گوٚو؟ کہِ مےٚ گژھِ ہا شفا یا نہٕ گژھِ، مگر یِم گژھن سٲری کیٛاہ؟ بٮ۪مار گژھٕنۍ۔ بیٛاکھ چیٖز چھِ جٲیِز، یہِ چھُ حرام۔ بیٛاکھ چھُ جٲیِز۔ سُہ کیٛاہ گوٚو؟ تَتھ چھِ وَنان رشک، عربی یَس وَنان غبطہ۔ رشک کیٛاہ گوٚو؟ پروردگارا، ژےٚ چھُے فلٲنی بٲیِس علم دیُتمُت، فلٲنی بٲیِس صحت دیُتمُت، فلٲنی بٲیِس مال دیُتمُت، یہِ چھُ خوٗب خرچاوان۔ أمِس تہِ کر بیٚیہِ ہُرٮ۪ر، أمِس تہِ کر بیٚیہِ اضافہٕ، مےٚ تہِ کر تہِ یہِ عطا۔ گویا کہِ مےٚ دِ یہِ نعمت، مگر ہُمِس مہٕ نہِ کِہیٖنۍ۔ یہِ گوٚو غبطہ، اَتھ چھِ وَنان رشک، یہِ چھُ حلال، یہِ چھُ پسندیدہ۔ دۄنوَن منٛز چھِ فرق۔ تہٕ حسد، کِبر، تہٕ حسدس متعلق بوٗزوٕ تۄہہِ حدیث شریف۔ کِبرس متعلق کیٛاہ فرموو؟ حدیث قدسی چھِ، اللہ پاک فرمان، الکبریاء ردائی۔ کبریائی تہٕ بجر تہٕ تھزر، یہِ چھِ میٲنۍ ژادر، یہِ چھِ شوٗبان مے۔ یُس اتھ لمنٕچ کوٗشش کرِ، بہٕ ژھٕنن سُہ برباد کٔرِتھ۔ سُہ ہیٚکہِ نہٕ پتہٕ روٗزِتھ۔ فرعون آو، تٔمۍ کَرے اتھ ژادرِ کیٛاہ؟ تھپھ کرنٕچ کوٗشش، خۄدایَن ژھُن برباد کٔرِتھ۔ نمروٗد آو، قومِ عاد، قومِ سٲری ژھٕنۍ اللہ تعالیٰ ہن مِٹٲیِتھ۔ مٹے نامیوں کے نشاں کیسے کیسے، زمیں کھا گئی آسماں کیسے۔ کوئی بھی نہیں رہا۔ چھِ حض کِنہٕ نہ؟ تہٕ یِہوٚے چیٖز چھُ ذہنَس منٛز تھاوُن کہِ کِبرَس مُتعلِق فرموو نبی رحمت صلی اللہ علیہ وسلم، فرمووُکھ کہِ لا يدخل الجنة من كان في قلبه مثقال ذرة من الكبر، ییٚمہِ سٕنٛدِس دِلَس منٛز ذرہ برابر تہِ کِبر آسہِ، سُہ ہیٚکہِ نہٕ جنتَس منٛز یہِ ناپٲکی ہٮ۪تھ دٲخِل گٔژھِتھ کینٛہہ۔ أمۍ نِش چھُس پَنُن پان کیٛاہ کَرُن؟ پاک تہٕ صاف۔ یا وٕنکیٚنَس چھِ اَکھ المیہ، أسۍ سٲری چھِ پریشان۔ کیٛاہ؟ مُسلمان چھِ پوٗرٕ عالمَس منٛز گیٖر گٔمٕتۍ ہر لحاظ، کُنہِ حیثیتَس منٛز چھِنہٕ تِمَن کانٛہہ مقام کینٛہہ۔ حالانکہ کم چھِنہٕ أسۍ کینٛہہ، 1.5 ارب چھِ أسۍ۔ دُنیاہٕچ آبٲدی چھِ 7 ارب، تَتھ منٛز چھِ 1.5 ارب کٕم؟ مذہبی لحاظ یُس ریسرچ گٔمٕژ چھِ، یعنی اَکھ ریسرچ ٲس برونٛہہ آمٕژ، دُنیاہَس منٛز چھِ دُنیاہَس منٛز چھِ ہر ترٛیٚیِم شخص کرسچن اور ہر پٲنٛژِم شخص کیٛاہ؟ مُسلمان۔ لیکن تَتھ آے اورَے پَتہٕ تردیٖد، نہ سا یہِ چھُ غلط۔ یِم سا پنٛنِس پانَس وَنان چھُ کرسچن، تِم چھِنہٕ حقیٖقتاً کرسچن کینٛہہ۔ تِمَن ہٕنٛز اَکھ بٔڑ تعداد چھِ مُلحِدَن، ایتھیسٹَن ہٕنٛز۔ تِم چھِنہٕ کُنہِ مذہبَس مانان، تِم چھِ صرف عیٖسٲے مذہبَس منٛز، عیٖسٲے گَرَس منٛز زامٕتۍ۔ تِم چھِ شُمار کران پنٛنِس پانَس کرسچن، حالانکہ کرسچن تِم کینٛہہ۔ اور مُسلمان اگر 1.5 ارب چھِ، تِم چھِ واقعی کیٛاہ؟ مُسلمان۔ تَمہِ لحاظ چھِ ساروِیو کھۄتہٕ بٔڑ مذہبی یُس اِکائی چھِ دُنیاہَس، تِم کٕم چھِ؟ مُسلمان۔ یہِ چھِ حقیٖقت اَکھ۔ تہٕ اَمہِ باوجوٗد چھِنہٕ کانٛہہ وزنٕے اَتھ۔ یِتھ کٔنۍ فرمایا نبی رحمت صلی اللہ علیہ وآلہ وسلمو، فرمووُکھ کہِ اَکھ وقت یی، یوشک ان تداعی علیکم الامم، اَکھ وقت یی، باقی اقوام دِن دعوت اَکھ أکِس تُہۍ برباد کرنہٕ خٲطرٕ۔ پٔکِو سا، آز کرو فلٲنی مُلکَس چڑٲے، آز کرو فلٲنی۔ یہِ گوٚو افغٲنِستانَس منٛز، عراقَس منٛز، سُہ وٕچھِو منظر کیٛاہ۔ 40 40 مُلک ٲسۍ یِوان أکسٕے، کارپٮ۪ٹ بامبِنٛگ ٲس گژھان، کیٛاہ اوس گژھان، وٕچھِو سورُے، چھُنہٕ وَننٕچ ضوٚرَتھ کینٛہہ۔ تہٕ ییٚلہِ نبی کریم صلی اللہ علیہ وسلم یہِ منظر پیش فرموو، صحابہٕ صٲب گٔے، تِمن گٔے کَن کھڑا، یہِ کِتھ کٔنۍ گژھِ؟ أسۍ ہے 313 ٲسۍ ساسہٕ بَدٮ۪ن کیٛاہ ہراوان، یہِ کیٛاہ گژھِ؟ یِم کٕم مُسلمان آسان؟ تہٕ تِمن باسیٛو پننہِ جایہِ شاید یی کانٛہہ دور، مُسلمان روزن واریاہ کم۔ عرض کوٚر، أمن قلة نحن یومئذ یا رسول اللہ، یا رسول اللہ، أسۍ آسوا تیٖتیٛاہ کم، یہِ حال گژھِ اَسہِ؟ حضور پاک صلی اللہ علیہ وسلم فرموو، نو، کم ٲسِو نہٕ کینٛہہ۔ ولکن انتم کثیرون، تُہۍ ٲسِو واریاہ۔ ولکنکم غثاء کغثاء السیل، تُہۍ ٲسِو پوٚژھ آسان چھُنہ آبَس پٮ۪ٹھ، مَل چھِنہ آسان، گرٕد چھِنہ آسان۔ کُنہِ ساتہٕ وٕچھِو تُہۍ دٔریاے جہلمَس پٮ۪ٹھ بِہِتھ گرٕد، گرٕد۔ اور اَسہِ چھِ باسان دٔریاوُک آب چھُنہٕ یِوان بوزنہٕ کینٛہہ، پٮ۪ٹھٕ چھِ آسان گرٕد۔ مگر تَتھ گردِ کیٛاہ حیثیت چھِ آسان؟ بظٲہِر چھِنہٕ سۄ آبَس دِوان اَسہِ بوزنہٕ کینٛہہ، مگر یُتھُے آبٕچ لہر چھِ یِوان، سُہ چھِ گژھان سٲرٕے کیٛاہ؟ یِتھَے کٔنۍ آسیو تۄہہِ واریاہ ہجوٗم آسیو تُہۍ کران، تعداد آسہِ تُہُنٛد، مگر وزنا پزنا آسہِ نہٕ تۄہہِ کِہیٖنۍ۔ اور پتہٕ فرموو اللہ، نبی پاک صلی اللہ علیہ وسلم، "وَلَيَنزِعَنَّ اللَّهُ مِن قُلُوبِ عَدُوِّكُمْ الْمَهَابَةَ مِنْكُمْ۔" اللہ تعالیٰ ہن یُس تۄہہِ ایمان و تقویٰ کہِ برکت اکھ ہٲبت چھُ تُہُنٛد تھوٚومُت غٲرن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ، سُہ کڑِ اللہ تعالیٰ تِمن ہٕنٛدیو۔ "وَلَيَقْذِفَنَّ فِي قُلُوبِكُمْ۔" اور اللہ تبارک و تعالیٰ ترٛاوِ سُہ ہٲبت تِمن ہُنٛد تُہنٛدٮ۪ن دِلن منٛز۔ عرض آو کرنہٕ، یا رسول اللہ، یہِ کیٛازِ گژھِ؟ وجہ کیٛاہ آسہِ؟ پتہٕ کوٚر تِمو تشخیٖص مرضس، ڈایگنوز کوٚرُکھ، بٮ۪مٲرۍ کیٛاہ آسہِ؟ فرمووُکھ، تۄہہِ آسیو اکھ بٮ۪مٲرۍ گٔمٕژ پٲدٕ، الوہن۔ کیٛاہ گژھیو؟ الوہن۔ عرض آو کرنہٕ، یا رسول اللہ، الوہن کیٛاہ چھُ؟ فرمووُکھ، حب الدنیا و کراہیت الموت۔ تُہۍ گٔژھِو دُنیا محبوب اور موت گٔژھِو تُہۍ کیٛاہ؟ یہِ بٮ۪مٲرۍ، حُبِ دُنیاہٕچ بٮ۪مٲرۍ۔ اَتھ فرمووُکھ حدیث پاکس منٛز، حب الدنیا رأس کل خطیئة، تمام بٮ۪مارٮ۪ن تہٕ گۄنہَن ہٕنٛز جڑ کیٛاہ چھِ؟ حُبِ دُنیا۔ یِم گٔے، بہٕ چھُس وَنان، بٲطنی کینسر، حُبِ دُنیا، بٲطنی کینسر، ریاکٲری، ریاکٲری آسہِ، یعنی عمل چھِ أسۍ کران مگر لِکھراوان۔ نعوذ باللہ، بہٕ چھُس کران وٕنکیٚنَس بیان، نعوذ باللہ، اللہ تعالیٰ کٔرِنۍ حفاظت کہِ لُکھ گژھن مےٚ واہ واہ کرٕنۍ، سورُے ضایع کٔرِنۍ، اللہ تعالیٰ کٔرِنۍ حفاظت۔ حدیث پاکس منٛز آو یِمن لُکن گۄڈٕ گۄڈٕ حساب ہٮ۪نہٕ، تِمو منٛز آسہِ اکھ شہیٖد، اکھ عالم، اکھ سخی۔ اللہ رب العزت پایہِ تِمن پننہِ نعمتہٕ یاد۔ سخیَس منٛز دیُتمے ژےٚ مال، عالمس منٛز دیُتمے ژےٚ علم، شہیٖدس منٛز دیُتمے ژےٚ جوٲنی تہٕ تندرستی تہٕ صحت، ژےٚ کیٛاہ کوٚرُتھ؟ ترٛٮ۪نوَے وَنن، یا اللہ۔ عالم دَپٮ۪س مثلاً، مےٚ حض ٲسۍ ییٖتیٛاہ درسگاہ، ییٖتیٛاہ دارالعلوم، ییٖتیٛاہ کِتابہٕ لیٚچھم، ییٖتیٛاہ وعظ پٔرِم، یہِ کوٚرُم تہٕ ہُہ کوٚرُم۔ اللہ پاک وَنان، آ، کوٚرُتھ، مگر اَپُز چھُکھ وَنان، مےٚ خٲطرٕ کوٚرُتھ نہٕ کِہیٖنۍ، کوٚرُتھ ژےٚ پننہِ شہرت موٗجوٗب۔ لُکھ گژھن وَنٕنۍ، بوٚڑ مُدرِس چھِ، فلٲنی چھِ، فستٲنی چھِ۔ آز چھِو نا وٕچھان، آز چھِ یِوان اشتہارن منٛز، ہاں، دۄن دۄن لٲنن منٛز کیٛاہ؟ القاب تہٕ ادب۔ دَپان بمبی چھِ مسلہٕ اکھ، بمبی اوس وَنان سون اُستاد اکھ، دوٚپُن، زیادٕ القاب ادب ٲسۍزیو نہٕ تھاوان کینٛہہ، یہِ چھُ کُنہِ ساتہٕ مُصیٖبت بَنان۔ کیٛاہ؟ بمبی چھُ عام کہاوت دَپان، تَتہِ چھِ جاے میلٕنۍ مُشکِل، مگر غذا میلُن چھُنہٕ مُشکِل کینٛہہ۔ تَتہِ چھِ آسان اکھ مُسافِرن ہٕنٛز جماعت اکھ ہوٹلس برونٛہہ کَنہِ، کانٛہہ یِوان چھُ دَپان، "نیر سا، یِمن سارنٕے کھیٛانٲیزِ میٛانہِ طرفہٕ۔" تَتہِ چھَنہٕ فاقہٕ مَران، مگر جایداد چھِ تَتہِ پریشان گژھان۔ تہٕ جایہِ ہٕنٛز قلت۔ تہٕ دَپان، اکھ مولوی صٲب اوس سیوٚد سادٕ۔ یہِ آو أکِس جایہِ، کوٚرُن ٹھوٚپ۔ کٕم حظ چھِو؟ بہٕ حظ چھُس سفیر، مےٚ حظ چھُ فلٲنی ناو۔ اَدٕ حظ ٹھیٖک، اَصٕل حظ۔ یہِ اوس سیوٚد سادٕ مولوی صٲب، أمِس کوٚر خۄدایَن چارٕ۔ بیٛاکھ اوس کیٛاہ؟ کٲکۍ پانَس۔ تٔمِس ووٚنُکھ، "کون ہے؟" دوٚپُس، "میں فلاں۔" ؤنِن 10 20 کیٛاہ لقب۔ أمِس ما چھُ پَتہ؟ دوٚپُس، "مولوی صاحب، یہاں ایک آدمی کا، آپ تو 10 20 ہو، واپس جاؤ، واپس جاؤ۔" "میں ایک ہی ہوں۔" دوٚپُس، "نہ، ژےٚ یوٗتاہ زیٖٹھ لونا ؤنِتھ مےٚ، نیر ژٕ گوٚکھ ژٕ پانسٕے۔" تہٕ سٲنۍ اُستادَن بوزنو، دوٚپُن، کُنہِ ساتہٕ چھِ یہِ کیٛاہ؟ پانسٕے وَلنہٕ یِوان۔ سیوٚد سادٕ ٲسِو پَکان، کیٛاہ چھِ؟ یہِ اِنسان ریاکار آسُن، اللہ تعالیٰ بچٲیِن۔ تہٕ عالم وَنٮ۪س، "نہ حظ، مےٚ کوٚر یہِ تہِ یہِ۔" سخی وَنٮ۪س، "مےٚ حظ دیُت مسجدن تہِ، یِمن تہِ، ہُمن تہِ، ہُمن تہِ، مدرسن تہِ، منڈن تہِ، مسکیٖنن تہِ، محتاج۔" اللہ پاک وَنان، "ژٕ چھُکھ اَپُز وَنان، ژےٚ دیُتُتھ مگر میانہِ رضا خٲطرٕ نہٕ کِہیٖنۍ۔" شہیٖد وَنہِ، اللہ، پَنُن جان دِنہٕ وول، "یا اللہ، مےٚ حظ کوٚر جوٲنی صرف۔" اللہ تعالیٰ دیُتُتھ ژےٚ مگر میانہِ خٲطرٕ نہٕ کِہیٖنۍ۔ اَمہِ خٲطرٕ لُکھ گژھن وَنُن، شیر دِل چھُ، بہادُر چھُ، ہُہ چھُ۔ اللہ پاک کَرِ ترٛٮ۪نوَے مُتعلِق آرڈر، فرمایَکھ، یِم نِیُکھ بُتھ کھکھرِ، ترٛٲیُکھ نارِ جہنم۔ نہ آو علم بکار، نہ آیہِ شہادت بکار، نہ آیہِ سخاوت بکار۔ وجہ کیٛاہ بنے؟ ریاکٲری۔ توے چھُ سورہ کہفٕچ ٲخری آیت چھِ أسۍ پران۔ کیٛاہ؟ "فمن كان يرجو لقاء ربه فليعمل عملا صالحا ولا يشرك بعبادة ربه أحدا۔" یُس شخص پروردگار سٕنٛدِ مُلاقاتُک یقیٖن تھایہِ، مےٚ آسہِ خۄدایَس برونٛہہ کَنہِ حٲضِر گژھُن، تٔمِس پَزِ عملِ صالح کَرٕنۍ، سُنتَس مُطٲبِق عمل کَرٕنۍ۔ اور سُہ گژھِ نہٕ خۄداے سٕنٛدِ بندگی منٛز کٲنٛسہِ شریٖک ٹھہراوُن، یعنی سُہ گژھِ تَتھ منٛز ریاکٲری کَرُن۔ کٲم گژھِ آسٕنۍ محض رضایہِ حضرت اللہ۔ کچھ بھی کام ہو، لُکھ دِن مُجرا یا مت دیٖتن، لُکھ کٔرتن یہِ حظ یہِ تردید، لیکن میں اللہ کے لیے کر رہا ہوں، میں کرتا رہوں۔ یِتھ کٔنۍ سیدنا خالد بن الولید رضی اللہ تعالیٰ عنہ، تِم کٔرۍ معزول، تِم ٲسۍ کمانڈر اسلٲمی فوج، تِم کٔرۍ معزول سیدنا عمر فاروق۔ لیکن پتہٕ ٲسۍ تِم توپتہٕ بے جگری سۭتۍ لڑان۔ پتہٕ ووٚننَکھ یِمن، "اے خالد، چٲنِس جذبس منٛز چھِنہٕ فرقہ ورقہ باسان کِہیٖنۍ۔ ژےٚ وولہاکھ عہدٕ پٮ۪ٹھ، ژےٚ کٔرے یِتھ کٔنۍ ژےٚ۔" دوٚپنَس، "یو، نہ اوسُس بہٕ اوترٕ عمر فاروق سٕنٛدِ خٲطرٕ لڑان، نہ چھُس بہٕ آز۔ بہٕ اوسُس تَمہِ دۄہ تہِ لڑان خۄداے سٕنٛدِ خٲطرٕ تہٕ آز تہِ۔ مےٚ چھِنہٕ وۄنۍ عہدَس سۭتۍ فرق پٮ۪وان۔" یہِ چھُ اخلاص۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے عطا۔ اخلاص چھُ یِہوٚے چیٖز۔ ماہِ رمضان چٮ۪ن روزن کیٛاہ فرموو رسول کریم صلی اللہ علیہ وسلم؟ "من صام رمضان ایمانا۔" یُس شخص ماہِ رمضانس منٛز روزدر بیٚہہِ، ایمان ہٮ۪تھ، ایمان ورٲے چھُنہٕ کانٛہہ عمل قبوٗل کینٛہہ۔ بیٛاکھ احتساب، یعنی محض رضایہِ حضرت اللہ۔ ٲخرتُک ثواب تھاو پیش نظر۔ غفر له ما تقدم من، أمۍ سٕنٛدۍ سابقہ صغیرہ گۄناہ۔ ومن قام رمضان ایمانا، یُس راتس قیام کرِ، تراویح پرِ 20 رکٲژ، تہجد پرِ، قرآن پاک بوزِ، راتس کرِ عبادت خوٗب، ہاں، یہِ تہِ کرِ محض رضایہِ حضرت اللہ۔ أمۍ سٕنٛدۍ سابقہ لۄکٕٹۍ گۄناہ کیٛاہ؟ معاف۔ ومن قام لیلة القدر ایمانا واحتسابا۔ ایمان تہٕ احتساب چھُ بُنیٲدی چیٖز۔ تہٕ بہٕ اوسُس عرض کران، روزن ہُنٛد گۄڈٕنیُک درجہٕ عام، اَسہِ ما گژھِ سُہ؟ دوٚیِم خاص۔ خاصس منٛز کیٛاہ ووٚن مےٚ؟ تمام گۄنہو نِش کیٛاہ؟ دوٗری۔ ظٲہری تہٕ باطنی۔ ٹھیٖک چھا حظ؟ کِبرٕ نِش تہِ خۄدایَس پناہ منٛگٕنۍ، حسدٕ نِش تہِ پناہ منٛگٕنۍ، ریاکٲری نِش تہِ پناہ منٛگٕنۍ، چھِ حظ کِنہٕ نہ؟ اور یِتھَے کٔنۍ ظٲہری گۄنہو نِش۔ زیادٕ چھِ گژھان زٕ گۄناہ، اَکھ اَپُز تہٕ بیٚیہِ غٲبت۔ اَکھ اَپُز تہٕ کیٛاہ؟ غٲبت۔ آ، یِم گٔے تباہ کُن۔ کینٛہہ علماء چھِ فرمان، یِم اَپُز تہٕ غٲبت کران یا باقٕے، تِمن ہُنٛد روزے چھُنہٕ مُجرا کینٛہہ، تِمن پزن دُبارٕ روزٕ تھاوُن۔ لیکن باقٕے علماء چھِ وَنان، روزٕ اِنس، سُہ گوٚو یِہوٚے پَشہِ پٮ۪ٹھ کیٛاہ شیٖن۔ اَصٕل یِم روزٕ مقبوٗل گژھن آسنہِ، تِم چھِنہٕ مقبوٗل گژھان۔ لہذا کیٛازِ کَرو پنٕنہِ روزٕ خراب؟ اَمیُک چھُ بَڑٕ خیال تھاوُن۔ یِم گٔے خاص روزٕ۔ ترٛیٚیِم روزٕ فرمان امام غزالی رحمۃ اللہ، مفسرین محدثین فرمان، اعلیٰ تریٖن روزٕ کیٛاہ چھِ؟ خاص الخاص۔ اللہ تعالیٰ سُنٛد مقرب بن تِمن ہُنٛد روزٕ۔ سُہ کیٛاہ گوٚو؟ تمام ماسوی اللہ نِش کیٛاہ؟ پنُن پان کیٛاہ؟ فارغ کرُن۔ مکمل توجہ حضرت اللہ۔ یعنی یِتھ کٔنۍ أسۍ نماز پرو، نماز منٛز چھِ پران، "انی وجہت وجہی للذی فطر السماوات والارض حنیفا وما انا من المشرکین، ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین لا شریک لہ۔" بہٕ چھُس نماز پران محض رضایہِ حضرت اللہ۔ یِتھَے کٔنۍ چھِ زکوٰۃ، یِتھَے کٔنۍ چھِ حج، یِتھَے کٔنۍ ییٚلہِ بہٕ روزٕ تھاو، اَتھ منٛز گژھٕ بہٕ آسُن مُکمل متوجہ کٔمِس کُن؟ حضرتِ۔ ییٚلہِ أسۍ روزٕ تھاوو، یِم چھِ اعلیٰ تریٖن روزٕ، گۄنہو نِش تہِ چھِ بچُن۔ توے کٔر مےٚ زیادٕ آز کتھ کتھ پٮ۪ٹھ؟ أچھ پٮ۪ٹھ، أچھن ہٕنٛز حفاظت۔ اگر أسۍ یژھان چھِ ایمان ہٮ۪تھ دُنیا منٛز نیرُن، اللہ تعالیٰ کٔرِن سارنٕے نصیٖب، تَمہِ خٲطرٕ چھِ ضروٗری پننہِ نظرن ہٕنٛز کیٛاہ؟ حفاظت۔ اور اَمہِ سۭتۍ گژھِ یہِ بدکٲری ہُنٛد بیڑٕ غرق انشاءاللہ۔ یُس یہِ فحٲشی ہُنٛد یہِ سورُے وٕنکیٚنَس یہِ تماشہٕ چھِ، نیٹ کہِ ذٔریعہٕ، ہُمہِ کہِ ذٔریعہٕ، ییٚمہِ کہِ ذٔریعہٕ، فحٲشی، سٔہلاب، تو انشاءاللہ مومن کرن پننہِ جایہِ طے۔ مومن کرن پننہِ جایہِ طے۔ نہ، أسۍ چھِنہٕ پنٕنۍ نگاہ تُلان کِہیٖنۍ۔ خۄداے سُنٛد قسم، تمام یِم چالہٕ چھِ یِوان کرنہٕ، یہِ حظ یہِ فحٲشی پھیلاونہٕ، تِم گژھن پانے، اپنی موت آپ مر جائیں گے انشاءاللہ۔ تِم ہٮ۪کن نہٕ پتہٕ کامیاب گٔژھِتھ کِہیٖنۍ۔ أسۍ کرو قرآن کِس نسخس تھپھ انشاءاللہ تعالیٰ۔ اور یِتھَے کٔنۍ ہر تان گژھِ سون روزدار آسُن۔ کیٛاہ گژھِ آسُن؟ مےٚ پوٚر اکھ حدیث شریف، کیٛاہ؟ کہ من لم يدع قول الزور والعمل به، فرمان نبی رحمت صلی اللہ علیہ وسلم، یُس شخص نہٕ اپُز ونُن اور اپزِس پٮ۪ٹھ پکُن، اپُز یعنی بٲطل ونُن اور بٲطلس پٮ۪ٹھ پکُن، کیٛاہ حق ورٲے بیٛاکھ طریٖقہٕ اختیار کرِ، سُہ کرِ نہٕ ماہِ رمضانس تہِ ترک کینٛہہ۔ فرموو، فليس لله حاجة في أن يدع طعامه وشرابه، اللہ تعالیٰ چھُنہٕ کٕہٕنۍ حاجت، اللہ تعالیٰ چھُنہٕ کٕہٕنۍ ضروٗرت أمۍ سٕنٛز۔ أمۍ چھُ پنُن کھیوٚن چیوٚن ترک کوٚرمُت، مگر حٲصِل چھُنہٕ فاقہٕ فُقرٕ روزنہٕ ورٲے۔ أکِس رِوایتس منٛز آو، كم من صائم ليس له من صيامه إلا الظمأ، وكم من قائم ليس له من قيامه إلا النصب۔ کۭتیٛاہ روزدار چھِ تِم یِمن نہٕ روزو سۭتۍ فاقہٕ فُقرٕ روزنہٕ ورٲے حٲصلہ یِوان چھِ؟ اور کۭتیٛاہ راتس عبادت کرن وٲلۍ چھِ تِم یِمن نہٕ تھکاوٹ ورٲے حٲصِل یِوان چھِ؟ تھکاوٹ کٔرٕکھ پانہٕ، مگر ہورٕ کران عٲبت غٲبت، ہورٕ پھُٹراوان شریعتٕکۍ قوانیٖن، لہذا تھکاوٹ ورٲے آو نہٕ حٲصِل کینٛہہ۔ میانیو بایو، عمل کرنس سۭتۍ سۭتۍ چھِ عملہِ ہٕنٛز حفاظت کرٕنۍ، گۄنہو نِش بچُن ضروٗری۔ اکھ عجیٖب چیٖز چھُ، أکۍ صحابہٕ صٲبن کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ چھُس یژھان ساروی کھۄتہٕ بوٚڑ عٲبِد بنُن۔ ساروی کھۄتہٕ بوٚڑ کیٛاہ؟ عٲبِد۔ تہٕ عقل کیٛاہ وَنان؟ سوال آو کرنہٕ۔ عقل چھِ وَنان یہِ، حضوٗرِ پاک صلی اللہ علیہ وسلم گژھان فرماوٕنۍ، ژٕ ٲسۍ زِ ییٖژاہ نٮ۪ماز پَران، 500 رکعت ٲسۍ پَران، تِلاوت ٲسۍ زِ 20 سپارٕ کران، روزٕ ٲسۍ زِ، یِہوٚے گژھِ جواب آسُن۔ یہِ حضوٗرِ پاک صلی اللہ علیہ وسلم دیُت عجیٖب جواب، اللہ اکبر۔ پیغمبرٕے ہیٚکہِ جواب دِتھ۔ کیٛاہ فرموو؟ فرمووُس، اتق المحارم تکن اعبد الناس۔ حرام چیٖزو نِش بچاو پنُن پان، ژٕ نیرکھ لُکن منٛز عبادتس منٛز ساروی کھۄتہٕ کیٛاہ؟ امِچ مثال چھُس بہٕ یِتھ کٔنۍ دِوان کہِ أکِس گرس منٛز چھِ ٹینکی 500 لیٖٹر۔ کۭژاہ؟ بیٚکِس گرس منٛز چھِ ٹینکی 5000 لیٖٹر۔ 5000 لیٖٹرٕنۍ ٹینکی یُس چھِ، تتھ چھِ پانٛژھ زٔدۍ تہِ۔ اور ہُتھ 500 لیٖٹر واجنہِ ٹینکی چھِنہٕ اکھ زوٚد تہِ۔ وۄنۍ آسہِ دۄنوَے فُل کرنہٕ۔ ؤنِو، کتھ روزِ آب، کتھ روزِ نہٕ آب کینٛہہ؟ ؤنِو۔ 500 وول چھا کامیاب؟ ہُتھ کیٛاہ چھِ، أمہِ نِش 10 گُنہٕ زیادٕ۔ لیکن ہُم زٔدۍ چھِنہ، تِمو کوٚر برباد۔ یِتھَے کٔنۍ چھِ ییٚلہِ گۄنہَن ہٕنٛدۍ زٔدۍ گژھن ٹینکِیَن اعمال چٮ۪ن، تِم سُہ آب روزِ نہٕ نیکِیَن ہُنٛد جمع کینٛہہ۔ سٲنۍ مُرشِد حضرت مولانا ابرار الحق صٲب نور اللہ مرقدہ، تِمو دِژ اکھ عجیٖب مثال۔ فرموو، بہٕ اوسُس اَکہِ دۄہ پَکان سعودیَس منٛز، عمرہ کِس سلسلس، مدینہ منورہ کِس مکہ شریف أتھۍ دوران، تہٕ دوٚپُن، تَتہِ چھُ گرم آسان طوٗفانُک، گرم اوس واریاہ، 45، 50 ڈگری۔ اے سی چھِ چلان گاڑِ منٛز، مگر گرمس چھِنہٕ فرقہ گژھان۔ اے سی چھِ چلان، مگر گرم چھُ توتہِ۔ دوٚپُن، بہٕ چھُس وَنان، ہے، کیٛاہ دٔلیٖل چھِ؟ اے سی چلان چھُ، ٹھنڈی کیٛازِ چھِنہٕ باسان؟ پَتہٕ ووٚن، دوٚپُن، ہے، حظ چھِ دٲر حظ چھِ پٔتۍ کِنۍ اَکھ کیٛاہ یَلَے روٗزمٕژ، تَوَے چھِ۔ دوٚپُن، کٔرٕکھ دٲر کیٛاہ؟ سُہ دٲر ٲس تھوڑا سا یَلہٕ روٗزمٕژ۔ دٲر یُتھُے بنٛد کٔرٕکھ، دوٚپُن، گٲڑۍ گٔے ٹھنڈ۔ ہاں، اب ٹھیک ہو گیا۔ دوٚپُن، بھائی، اس سے اللہ تعالیٰ نے میرے ذہن میں ایک مثال ڈال دی۔ دوٚپُن، کیا؟ دوٚپنَس، اگر آپ نے ایمان کا اے سی چالو کیا ہے، اعمال کا اے سی کیا کیا ہے چالو؟ چالو۔ اس کے لیے گناہوں کی کھڑکیوں کو بند کرنا کیا ہے؟ لازم ہے۔ اگر آپ نے کوئی بھی کھڑکی کھولی رکھی تو اے سی سے فائدہ نہیں ہوگا۔ کتھ چھا سمجھس منٛز؟ یہِ کیٛاہ فرموو نبی کریم صلی اللہ علیہ وسلم کہ اگر تُہۍ حرام چیٖزو نِش بٔچِو، تُہۍ نیٖرِو لُکن منٛز کیٛاہ؟ عبادتس منٛز تہِ ساروی کھۄتہٕ کیٛاہ؟ کیٛازِ تُہنٛز یُس عبادت چھِ، سُہ کیٛاہ چھِ؟ محفوٗظ۔ اور ہُمن ہٕنٛز عبادت چھِ خطرس منٛز۔ یِم یورٕ عبادت تہِ چھِ کران، یورٕ کیٛاہ کران چھِ؟ اللہ تعالیٰ سٕنٛز خلاف ورزی تہِ کران۔ تہٕ یہِ چیٖز چھِ ماہِ رمضانس منٛز چھِ زیادٕ توجہ۔ توے فرموو نبی کریم صلی اللہ علیہ وسلم، الصوم جنة ما لم يخرقها، کہ الصيام جنة، کہ روزٕ یِم چھِ، یہِ چھِ ڈھال، یہِ چھِ سپر، یہِ چھِ یہِ چھُ دِفاع۔ کَمہِ نِش؟ عذابِ الٰہی نِش، نارِ جہنم نِش، خۄداے سٕنٛز ناراضگی۔ مگر کر تام؟ ما لم یخرقہا، یوٚتام نہٕ اِنسان روزن پننٮ۪ن کیٛاہ خراب کرِ۔ روزٕ چھِنہٕ خراب کرنہِ کینٛہہ۔ تۄہہِ آو فرماونہٕ، اگر سُہ تۄہہِ سۭتۍ کانٛہہ لڑٲے کرِ، کیٛاہ کرِ؟ تۄہہِ آسہِ نہٕ ٲسہٕ منٛز روزٕ تُلُن کہِ انا صائم، بہٕ چھُس روزدار، بہٕ ہٮ۪کہٕ نہٕ سۭتۍ لڑٲے جھگڑٕ کٔرِتھ کینٛہہ۔ تہٕ یِم چیٖز چھِ میانیو بایو، ماہِ رمضان آو اور اللہ تعالیٰ فرمان، شہر رمضان الذی انزل فیہ القرآن۔ ٲخری کتھ چھِ میٲنۍ، یہِ ماہِ رمضانٕچ سٲرٕے فضیلت چھِ ببرکتِ قرآن۔ قرآن میں ہو غوطہ زن اے مرد مسلمان۔ شیخ العالمن کیٛاہ ووٚن؟ قرآن پران کُنوُہ موٗدُکھ، قرآن پران کُنہٕ گٔے سوٗر، قرآن پران زِندٕ کیُتھ روٗدُتھ، قرآن پران دۄد۔ میانیو بایو، قرآن چھُ سورُے۔ یہِ ماہِ رمضانٕچ فضیلت ببرکتِ قرآن۔ ییٚمہِ اُمتٕچ فضیلت ببرکتِ قرآن۔ یہِ قرآن، اللہ اکبر، اللہ تعالیٰ سُنٛد کِتاب۔ اَمِکۍ حقوٗق چھِ اَسہِ کٔرمٕتۍ واریاہ ضایع۔ اَمِکۍ حقوٗق کیٛاہ چھِ؟ گۄڈٕنیُک حق چھُ اَتھ پٮ۪ٹھ ایٖمان، سُہ چھُ الحمدللہ۔ آز چھِ اَسہِ خٲطرٕ خوشخبری۔ کیٛاہ؟ سُہ اکھ ملعوٗن اوس کھڑا گوٚمُت، وسیٖم رضوی ناوُک نالایق نادان۔ ہاں، تٔمِس کوٚر اللہ تعالیٰ ہن ذلت تہٕ لعنت ییٚتی مُسلط۔ پننہِ کمیونٹی ژھُن سُہ کیٛاہ؟ راندے درگاہ کٔرِتھ۔ آز آو سپریم کورٹُک فٲصلہٕ تٔمِس کیٛاہ خلاف؟ اور لینے کے دینے پڑ گئے، 50,000 رۄپیہِ گوٚو جُرمانہٕ۔ ذلت الگ، رسوٲیی الگ، تبٲہی الگ، نہ دُنیا کا رہا نہ آخرت۔ أسۍ کَروس توتہِ دُعا، اللہ تعالیٰ دِنَس وُنہِ تہِ ہدایت۔ کیٛازِ بہرحال خۄدا چھُ ہدایت دِنہٕ وول۔ لیکن یُس تہِ قرآنَس مُتعلق کھڑا گژھِ، کٕمو اوس سُہ کھڑا کوٚرمُت، تِمَن تہِ گٔے روسیٲیی، أمِس تہِ گٔے روسیٲیی۔ قرآن اللہ کا کلام ہے۔ أتھۍ پٮ۪ٹھ چھِ سٲری فٲصلہٕ گژھان۔ انہ لقول فصل۔ حدیث پاک منٛز فرمان نبی کریم صلی اللہ علیہ وسلم، ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ بے شک اللہ تعالیٰ چھِ اَمہِ کتابِ مقدس کہِ ذٔریعہٕ واریاہن قومن کھڑا کران، فرشہِ پٮ۪ٹھ تُلِتھ کوٚت واتناوان؟ عرشس تام، ییٚلہِ تِم تتھ قدر کرن۔ اور ییٚلہِ تِم ناقدری کرن، پتہٕ چھُ اللہ تعالیٰ ثریا سے زمیں پر آسماں نے ہم کو دے مارا۔ اللہ تعالیٰ کرنے حفاظت۔ وہ زمانے میں معزز تھے مسلمان ہو کر، اور ہم خوار ہوئے تاریک ہو۔ بنیٲدی چیٖز چھِ واعتصموا بحبل اللہ جمیعا۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز سورہ آل عمران منٛز ارشاد فرمان، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ تقواہٕچ کتھ آیہِ نا؟ ماہِ رمضانُک مقصد کیٛاہ چھُ؟ لعلکم تتقون۔ یہِ تقوا کِتھ کٔنۍ گژھِ پٲدٕ؟ قرآن سۭتۍ۔ اللہ تعالیٰ فرمایہِ، اے ایمان والو، خۄدایس کھوٗژِو، یوٗتاہ خۄدایس کھوژنُک حق چھُ۔ یہِ گوٚو زندگی منٛز۔ بیٚیہِ اکھ عجیٖب حُکُم دِوان، ولا تموتن الا وانتم مسلمون۔ ہرگز مٔرزیو نہٕ، مگر مٔرزیو کیٛاہ؟ مُسلمان۔ سوال چھُ پٲدٕ گژھان، اَسہِ چھُنہٕ مرنُے پننِس اختیارس منٛز، تہٕ مُسلمان مرُن کپٲرۍ آو؟ یہِ چھُنہٕ سٲنِس اَتھس منٛز کینٛہہ۔ اللہ تعالیٰ دِیا سُہ حُکُم، یُس نہٕ سٲنِس کنٹرولس منٛز آسہِ؟ اللہ تعالیٰ دِوان تَمیُک جواب۔ مُسلمان کِتھ کٔنۍ مٔرِو؟ گر تو می‌خواہی مسلمان زیستن، نیست ممکن جز بہ قرآن۔ اگر ژٕ یژھان چھُکھ مُسلمان زِندٕ روزُن، یہِ چھُنہٕ قرآن ورٲے مُمکِن کینٛہہ۔ اَتھ فرمووُکھ، واعتصموا بحبل اللہ جمیعا۔ سٲری کٔرِو مضبوٗطی سان قرآنس تھپھ۔ قرآنس ییٚلہِ تھپھ کٔرِو، انشاءاللہ، ثم انشاءاللہ، ثم انشاءاللہ، زندگی تہِ گژھیو ایمان واجٮ۪ن، اسلام واجٮ۪ن نصیب، اور موت تہِ گژھیو اسلام تہٕ ایمانُک نصیب۔ یہ اللہ کا وعدہ ہے۔ ییٚلہِ أسۍ قرآنس سۭتۍ وابستہٕ گژھو، سون زِندٕ روزُن تہِ آسہِ۔ کیٛازِ؟ حدیثس منٛز آو، کما تحیون تموتون و کما تموتون تبعثون۔ یِتھ کٔنۍ تُہۍ زِندٕ روٗزِو، یِتھُے یِیو کیٛاہ؟ زِندٕ روٗزِو ایٖمانس پٮ۪ٹھ، انشاءاللہ موت تہِ یی کتھ پٮ۪ٹھ؟ ایٖمان۔ ہمیشہِ چھُ ایٖمانٕچ کتھ کران تَمہِ ساتہٕ۔ کیُتھ عجیٖب گوٚو۔ امام ابو یوسف رحمۃ اللہ علیہ، امام ابو حنیفہ رحمۃ اللہ شاگرد، ابراہیم الحربی، یِہُنٛد اکھ شاگرد ونان، بہٕ گوس حضرت امام ابو یوسف رحمۃ اللہ ٲخری وقتس منٛز یہِ حظ یہِ مُلاقات کرنہٕ خٲطرٕ۔ یِم ٲسۍ بٮ۪مار، یِم چھِ بِہِتھ۔ دوٚپُکھ مےٚ، ابراہیم، وَن سا، رمیہ جمار چھا سوار ہو کر بہتر کِنہٕ پیدل بہتر؟ کیٛاہ؟ مےٚ ووٚنمَس سوار ہو کر، دوٚپُن غلط۔ مےٚ ووٚنمَس پیدل، دوٚپُن کیٛاہ؟ غلط۔ کَتھ چھُ سَمجھَس منٛز یِوان؟ مےٚ حضرت تُہۍ فرمٲیِو، دوٚپُن، فرمووس، ییٚمہِ رمی پتہٕ بیٛاکھ رمی چھِ، ییٚمہِ رمی پتہٕ سُہ چھُ سوار ہو کر، اور ییٚمہِ پتہٕ بیٛاکھ چھُنہٕ، سُہ کیٛاہ چھُ؟ پیدل۔ ووٚنُکھ اکھ مسلہٕ اکھ، مےٚ چھُنہٕ وٕنکیٚنَس مسلہٕ وَنُن کینٛہہ۔ ابراہیم الحربی وَنان، دوٚپُن، یہِ کَتھ گٔے، مےٚ ہیوٚت اِجازت۔ مےٚ ہیوٚت کیٛاہ؟ اِجازت۔ دوٚپُن، بہٕ درٛاس دروازَس تام، اَتہِ گٔے وَدنٕچ آواز۔ بہٕ گوس واپس۔ مےٚ دوٚپ، کیٛاہ دٔلیٖل؟ دوٚپُکھ، حضرت امام ابو یوسف رحمۃ اللہ علیہ گٔے خۄدایَس کیٛاہ؟ ٹٲٹھۍ۔ ٲخری ٹایم چھُ، مگر دیٖنَس سۭتۍ۔ کَتھ سۭتۍ؟ سنتَس سۭتۍ، تحقیٖقَس سۭتۍ، اجتہادَس سۭتۍ۔ یہِ چھِ گژھان پَتہٕ موت نصیٖب۔ کہِ قرآنَس سۭتۍ، قرآنَس سۭتۍ اَکھ تعلق اَکھ، قرآنَس سۭتۍ راتھ تہٕ دۄہ۔ اللہ تعالیٰ کَرِ اِنشاءاللہ موت تہِ قرآن کِس ہُتھ پٮ۪ٹھ، قرآن کِسٕے سایَس منٛز عطا۔ واعتصموا بحبل اللہ جمیعا۔ میانیو بایو، قرآن چھُ شہر القرآن۔ یہِ رٮ۪تھ کیٛاہ چھُ؟ شہر القرآن۔ اگر نہٕ آز اَسہِ قرآنَس سۭتۍ تعلق گژھِ، پَتہٕ کَر گژھِ؟ پٔتِم زندگی گٔے غفلتٕچ شِکار۔ أسۍ روٗدۍ قرآن نِش دوٗر، تَوَے چھِ یِم وبا تہِ گٔمٕژ اَسہِ پٮ۪ٹھ۔ کیٛاہ؟ خۄداے سُنٛد قسم، اگر أسۍ آز فٲصلہٕ کَرو قرآنَس سۭتۍ، گژھو أسۍ مضبوٗطی سان وابستہٕ، اللہ تعالیٰ کاسہِ یِم سٲری تکلیٖف اِنشاءاللہ۔ اِنشاءاللہ۔ چھِ حظ کِنہٕ نہ؟ اَکھ چھِنہٕ تفرقہٕ کَرُن کینٛہہ، انتشار چھِنہٕ پھٲلاوُن کینٛہہ۔ مُسلمان چھِ جوڑٕنۍ، پانہٕ ؤنۍ چھِ جُڑُن، بیٚیہِ چھِ قرآنَس مضبوٗطی سان کیٛاہ کَرٕنۍ؟ سُنتَس مضبوٗطی سان کیٛاہ کَرٕنۍ؟ سُنت چھِ تشریح کَمِچ؟ قرآنِ مجیٖد۔ لہذا قرآنَس مُتعلِق کٔر اَسہِ واریاہ غفلت۔ ساروی کھۄتہٕ زیادٕ ظُلم اگر قرآنَس پٮ۪ٹھ کوٚر، سُہ کٕمو کوٚر؟ مُسلمان۔ لہذا میانیو بایو، قرآنٕکۍ یِم حقوٗق چھِ، گۄڈٕنیُک حق چھُ قرآنَس پٮ۪ٹھ ایٖمان، دوٚیِم حق چھُ قرآنٕچ صحیح تِلاوت۔ یِتھ کٔنۍ ہیٚچھنو قرآن پَرُن جناب محمد رسول اللہ صلی اللہ، تِتھَے کٔنۍ چھُ قرآن پَرُن۔ اور ترٛیٚیِم چھُ قرآن سمجھُن، قرآنَس منٛز تفکر کَرُن، قرآنٕکۍ مسٲیِل معلوٗم کَرٕنۍ، قرآنٕکۍ معارف معلوٗم کَرٕنۍ۔ یہِ چھُ ماسٹر کی چھِ، شاہ کلیٖد، یُس ہر أکِس قُلفَس لگاو، سُہ کیٛاہ گژھِ؟ کانٛہہ مُشکِل چھُنہٕ یُس نہٕ حل گژھِ۔ عبداللہ ابن مسعود فرمان، "من اراد علم الاولین والآخرین فعلیہ بالقرآن۔" یُس شخص اولینن تہٕ آخرین علم آسہِ یژھان حٲصِل کرُن، سُہ کٔرِن کتھ تھپھ؟ قرآن۔ قرآن مجید، یتھ تشریح فرمو جناب نبی کریم صلی اللہ علیہ وسلم، یتھ تفسیر کٔر صحابہ کرامو، یتھ ائمہ مجتہدینو محنت کٔر، پوٗرٕ پوٗرٕ زندگی لگٲو قرآنس پٮ۪ٹھ۔ شیخ العالمن ووٚن توے، کیٛاہ قرآن پران کُنوُہ؟ تہٕ أسۍ کرو انشاءاللہ۔ وٕچھ حظ، اللہ تبارک و تعالیٰ ہن سوٗز ماہِ رمضانس منٛز قرآن، توے آو ماہِ رمضانس یہِ فضیلت دِنہٕ، اتھ منٛز نفل عبادت فرضس برابر اور فرض کتھ برابر؟ 70 فرض۔ یہِ کمِچ برکت؟ قرآن۔ ماہِ رمضانس منٛز سوٗز لیلۃ القدر منٛز اللہ تعالیٰ ہن قرآن، "انا انزلناہ فی لیلۃ القدر۔ لیلۃ القدر خیر من الف شہر۔" امہِ دۄہ جبریل امین وسان کعبہ شریفس پٮ۪ٹھ جنڈٕ لاگان، پتہٕ تمام ملک منتشر گژھان پوٗرٕ عالمس منٛز، اور یُس تہِ امہِ دۄہ عبادت کرن وول، تٔمِس سۭتۍ کیٛاہ کران؟ مصافحہ۔ یہِ سٲرٕے برکت کمِچ؟ قرآنٕچ۔ اللہ تعالیٰ ہن کوٗتاہ اہتمام کوٚر، سوٗزُن پانہٕ قرآن، سوزن وول حضرت اللہ۔ سوٗزُن کٔمِس پٮ۪ٹھ؟ نبی پاک۔ نبی کریم صلی اللہ علیہ وسلم، ساروی کھۄتہٕ افضل خدایس پتہٕ۔ سوٗزُن کتھ اُمتس خٲطرٕ؟ خیر اُمت، اُمت محمد صلی اللہ علیہ وسلم۔ سوٗزُن کتھ روئے زمینس پٮ۪ٹھ؟ مکۃ المکرمہ، ساروی جایو کھۄتہٕ افضل جاے۔ اور سوٗزُن کتھ زمانس منٛز؟ ماہِ رمضان المبارک۔ سوٗزُن کتھ شبس منٛز؟ انا انزلناہ فی لیلۃ القدر۔ سوٗزُن کتھ فرشتس اتھِ، یُس تمام فرشتن ہُنٛد سردار سیدنا جبریل امین علیہ السلام۔ ٲخرس منٛز چھُ محفوظ کرُن، تہٕ کتہِ کوٚرُن محفوظ؟ حضرت نبی پاک صلی اللہ علیہ وسلم ہٕنٛدِس بدنِ اطہرس منٛز ساروی کھۄتہٕ قۭمتی جاے، سُہ کیٛاہ چھُ؟ تِمن ہُنٛد سیٖنہ مبارک، تتھ منٛز کوٚرُن محفوظ۔ یِم حفاظ قرآن چھِ، یِم چھِ آسان تِم سیٖنٕکۍ وٲرِث۔ توے چھِ نبی پاک صلی اللہ علیہ وسلم ٲسۍ ہر ؤری دور فرمان جبریل امینس سۭتۍ، یوٗتاہ قرآن اوس آسان نٲزِل گوٚمُت۔ ییٚمہِ ؤری تشریف اوسُکھ نیُن دُنیا منٛز، تَمہِ ؤری کوٚرُکھ دۄیہِ پھِرِ دور جبریل امین علیہ السلام۔ تہٕ یُس یہِ سُنت چھِ، اکھ سُنت چھِ تراویح، اکھ سُنت کیٛاہ چھِ؟ بیٛاکھ سُنت چھِ تتھ منٛز قرآن مجید بوزُن۔ أسۍ کرو دۄنوَین پٮ۪ٹھ عمل انشاءاللہ تعالیٰ۔ تۄہہِ چھُو پتہ، آز چھُ حکوٗمتن کوٚڑمُت یہِ 10 بجہِ گژھِ کرفیو لگان، ٹھیٖک چھا؟ ہاں؟ 8:30 چھِ گژھان، 8:30 بجے چھِ گژھان کیٛاہ؟ 8:30 بجے چھِ گژھان شروٗع عشاء اَمہِ دۄہ۔ پگاہ گژھِ، مطلب، اگر وارٕ کارٕ پگاہ أسۍ تراویح پرو وارٕ کارٕ، 8:30 بجے چھِ گژھان، 8:29 چھِ آسان 8:30۔ أسۍ ہٮ۪کو میٖقات الصلاۃ برونٛہہ 10 مِنٹ اذان پٔرِتھ۔ کیٛاہ ہٮ۪کو پٔرِتھ؟ اذان پتہٕ، اذان پرو أسۍ کیٛاہ مطلب؟ 20 مِنٹہِ پٮ۪ٹھ؟ 18 مِنٹہِ پٮ۪ٹھ ہٮ۪کو أسۍ پٔرِتھ، 18 مِنٹہِ پٮ۪ٹھ ہٮ۪کو پٔرِتھ۔ پتہٕ اگر أسۍ 25 مِنٹہِ پتہٕ تہِ شروٗع کرو، تھوڑا سا وقفہٕ دِتھ، أسۍ ہٮ۪کو شروٗع کٔرِتھ۔ آ، ییٖژاہ چھِ أسۍ ہٮ۪کان گُنجٲیِش حٲصِل کٔرِتھ۔ اَمہِ برونٛہہ 12 مِنٹ ہٮ۪کو أسۍ کیٛاہ اذان پٔرِتھ۔ پتہٕ کرو شروٗع۔ اگر أسۍ 25 مِنٹہِ پٮ۪ٹھ 8 کرو شروٗع، 25 مِنٹہِ پٮ۪ٹھ 9 گوٚو 1 گٲنٛٹہٕ۔ اگر 9:45 تام أسۍ آرام سان گژھو، توتہِ میلن اَسہِ 15 مِنٹ گرٕ واتنس تام، کوئی مسئلہ نہیں۔ لہذا پَرُس کۭتیاہ اَسہِ ماہِ رمضانس حیات، آز چھِنہٕ اَسہِ لَبنَے پروردگار لَبنٲیِن پننہِ فضلہٕ سۭتۍ۔ یہِ گژھِ سمجھُن، پوٗرٕ ماہِ رمضان نہٕ کینٛہہ، بلکہِ بہٕ چھُس دَپان ماہِ رمضانُک ہر دۄہ گژھِ سمجھُن، ہو سکتا ہے یہ میری آخری زندگی کا کیا ہو، آخری۔ اس کی قدر کریں گے انشاءاللہ۔ اللہ تعالیٰ دِنۍ اَسہِ سارنٕے عمل کرنُک توفیق۔ آمین یا اللہ۔ بیٚیہِ ؤلِن پننہِ رحمتہٕ سۭتۍ۔ آمین۔ اللهم اجعل التوفيق رفيقنا، الصراط المستقيم طريقنا. اللهم أوصلنا إلى مقاصدنا وتب علينا إنك أنت التواب الرحيم. اللهم سلمنا لرمضان، سلم رمضان لنا وتسلمه منا متقبلا. اللهم أعنا على تلاوة القرآن وذكرك وشكرك وحسن عبادتك. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة وأعذنا من شرور أنفسنا ومن سيئات أعمالنا. اللهم بارك لنا في رجب وشعبان وبلغنا رمضان. اللهم اجعلنا من عتقاء بشهر رمضان، واجعلنا من صوامي شهر رمضان، واجعلنا من قوامي شهر رمضان. اللهم اعتق رقابنا ورقاب آبائنا وأبنائنا وإخواننا وأخواتنا وأزواجنا وأولادنا وأمهاتنا من النيران. اللهم إنا نسألك من خير ما سألك منه نبيك محمد صلى الله عليه وسلم، ونعوذ بك من شر ما استعاذك منه نبيك محمد صلى الله عليه وسلم، وأنت المستعان وعليك البلاغ، ولا حول ولا قوة إلا بالله العلي العظيم. سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله. حضرت، گُزٲرِش اکھ حض ٲس۔ أسۍ تدابیٖر چھِ حضرت تھاوان، اَسہِ ما چھُ اَمہِ سۭتۍ کِہیٖنۍ فرض نٮ۪مازَن منٛز پٮ۪وان کِہیٖنۍ؟ یہِ چھِ حضرت۔ اچھا، وٕنکیٚنَس چھِ گٔمٕژ یہِ۔